اللهم بارك لنا في رجب۔ پروردگار، سٲنِس رجبس، یعنی رجبہٕ کِس رٮ۪تس منٛز، سٲنِس یتھ رٮ۪تس، ماہِ رجبس تہٕ ماہِ شعبانس منٛز کر اسہِ برکت عطا۔ وبلغنا، بیٚیہِ واتناو أسۍ کوٚت تام؟ یہِ چھِ کران برصغیرس منٛز، مگر سٲنۍ اسلاف ٲسۍ کران شٮ۪ن رٮ۪تن دعا، اللهم بلغنا رمضان۔ پروردگار، اسہِ واتناو کوٚت تام؟ ماہِ رمضانس تام۔ ماہِ، یہِ ما چھُ عام رٮ۪تھا؟ وُنہِ چھُ آسان ژٔنٛدٕر نیرنَے، یعنی یُتھُے ژٔنٛدٕر نیرِ، یُتھ نہٕ تُہۍ دٔپِو، أمۍ ووٚن ژٔنٛدٕر چھُ آسان نیرنَے، پتہٕ کھٲلِو نٮ۪برٕ کنہِ الزام۔ یہِ چھُ کٲشِر اصطلاحس منٛز وننہٕ یِوان، یعنی وُنہِ چھُ آسان ژٔنٛدٕر، امیُک مطلب گوٚو یُتھُے ژٔنٛدٕر چھُ، فتحت ابواب السماء، فتحت ابواب الجنة، فتحت ابواب الرحمة۔ ترٛےٚ لفظ شام ہٕنٛدۍ گوٚبرۍ میٲنۍ، ژٔنٛدٕر نیرنٕچ چھِ تٲڑ، آسمانٕکۍ دروازٕ کھولن پروردگار، رحمتٕکۍ دروازٕ کھولن پروردگار، جنتٕکۍ دروازٕ کھولن پروردگار۔ ماہِ رمضان چٮ۪ن 29 رٲژن، 30 رٲژن چھِ بے شمار گردنن آزاد کرن رب از نارِ جہنم۔ مگر افسوس، اسہِ کوٚر ماہِ رمضان تہِ تقسیٖم۔ اسہِ دوٚپ، یہِ چھُ ٲخری عشرٕ یتھ منٛز گردن چھِ یِوان آزاد کرنہٕ۔ اسہِ ووٚن، گۄڈٕنیُک عشرٕ گوٚو رحمتُک، دوٚیِم عشرٕ گوٚو مغفرتُک، ترٛیٚیِم عشرٕ گوٚو عتق من النار۔ مگر ییٚلہِ أسۍ صحیح احادیثن ہُنٛد مطالعہ کرہاو، پانہٕ آسہاو پرن وٲلۍ، اسہِ ترِ ہے فکرِ، گۄڈٕنِچے رٲژ منٛز چھُ رب مغفرتٕکۍ دروازٕ تہِ مٕژراوان، رحمتٕکۍ دروازٕ تہِ مٕژراوان، آزٲدی ہٕنٛدۍ۔ گوٚو امیُک پرٛٮ۪تھ کانٛہہ دۄہ تہٕ امِچ پرٛٮ۪تھ کانٛہہ راتھ چھِ رحمتٕچ راتھ، مغفرتٕچ راتھ، آزٲدی ہٕنٛز راتھ۔ مگر گوٚبرۍ میٲنۍ تھٲیزیو یاد، یُتھُے سورہ بقرہس منٛز رمضانٕکۍ احکام آیہِ بیان کرنہٕ، رمضان چہِ روزٕ گٔے 2 ہجری منٛز فرض۔ کر گٔے؟ یُتھُے رمضانٕکۍ احکامات آے، وَكُلُوا وَاشْرَبُوا حَتَّى يَتَبَيَّنَ لَكُمُ الْخَيْطُ الْأَسْوَدُ مِنَ الْخَيْطِ الْأَبْيَضِ۔ کھیٚیِو تہٕ چیٚیِو توٚتام، یوٚتام کرٛہنیو رٕکھو پتہٕ تۄہہِ سفید رٕکھٕ، سفید زٕژٕ گژھن اظہار۔ کرٛہنیو رٕکھو پتہٕ کۄم رٕکھٕ؟ کۄم سا؟ سفید رٕکھٕ گژھن اظہار۔ یکدم آو اکھ صحابی، تٔمِس چھُ ناو عدی بن حاتم۔ کیٛاہ چھُس ناو؟ تُہۍ پٔرۍزیو گوٚبرۍ مےٚ لڑایہِ بغٲر۔ أمۍ تُج زٕ پنداو، اکھ تُجِن سفید، بیٛاکھ تُجِن کرٛہِنۍ۔ یِمے زٕ پنداو تھاین پننِس تٔکیَس پٔتۍ کِنۍ۔ دوٚپُن، یوٚتام یِمن دۄن پنداون منٛز مےٚ تمیٖز تگہِ کرُن، ہُہ گٔے کرٛہِنۍ، یہِ گٔے سفید، توٚتام روزٕ بہٕ کھٮ۪وان۔ سُہ چھُ دِوان نظرا نظرا، اتہِ ہیوٚتُن آفتاب تہِ کھسُن، وُنہِ چھُنہٕ أمِس گژھان نہ سفید نظرِ، نہ کرٛہُن نظرِ۔ تۄہہِ چھا کتھ فکرِ تران؟ صُبحن آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کریاو پننہِ عقلہِ قرآن سمجھنٕچ کوٗشش۔ أمۍ ہیژاے نہٕ حدیث مبارکس کٲم۔ از تہِ چھِ واریاہ لُکھ یِم زن قرآن سمجھنٕچ کوٗشش چھِ کران پننہِ عقلہِ سۭتۍ۔ قرآن گژھِ نہٕ سمجھُن عقلہِ سۭتۍ، قرآن گژھِ سمجھُن تمہِ سۭتۍ ییٚمہِ سۭتۍ سمجھٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ مولوی صٲب چھُ ونان، چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ دۄشوے چیٖز چھِ لازمِ ملزوم۔ اگر اکٲے کتھ فکرِ ترِ، اجتماع گوٚو کامیاب۔ أسۍ چھِنہٕ تعدادس سۭتۍ زیادٕ، أسۍ چھِ کتھِ سۭتۍ۔ کتھ گژھِ فکرِ۔ صُبحن ییٚلہِ آفتاب کھوٚت، عدی بن حاتم ووٚتھ تہٕ ووت در خدمت محمد رسول اللہ۔ دوٚپُن، مےٚ حض کریاے ییٚمہِ آیت کریمہ پٮ۪ٹھ عمل کرنٕچ کوٗشش۔ مےٚ تُجاے زٕ پنداو، اکھ سفید، تھٲیِم تٔکیَس تل۔ مےٚ دوٚپ، یوٚتام یِہٕنٛز تمیٖز فرق گژھِ مےٚ معلوٗم، توٚتام کھٮ۪مہٕ بہٕ۔ نہ حظ، یہِ چھُ آفتاب کھسنہٕ پتہٕ گژھان تمیٖز۔ ادٕ چھِ تران فکر، یہِ گٔے کرٛہِنۍ پنداو، یہِ گٔے۔ وۄنۍ سمجھاونُک طریٖقہٕ چھُ۔ فرموس، "إن وسادك لعريض۔" چون تٔکیہِ چھُ سٮ۪ٹھاہ بوٚڑ اوسمُت۔ چون تٔکیہِ چھُ سٮ۪ٹھاہ، یہِ کٔمۍ فرمووُس؟ محمد رسول اللہ۔ تہٕ وٕچھِو سمجھاونُک کیٛاہ چھُ طریٖقہٕ۔ أدی تٔکیہِ چھُ سٮ۪ٹھاہ بوٚڑ اوسمُت۔ ژےٚ کیٛاہ سمجھ أمتا؟ ژےٚ دوٚپتھا ییٚلہِ کرٛہِنۍ تہٕ سفید پنداو گژھِ الگ الگ؟ امہِ نِش چھُنہٕ تہِ مُراد۔ امہِ نِش چھُ مُراد ییٚلہِ رٲژ ہٕنٛز انہِ گٔٹ گژھِ دوٗر تہٕ صُبحٕچ مالہٕ پھۄلن۔ رٲژ ہٕنٛز انہِ گٔٹ گژھِ صُبحٕچ مالہٕ، یتھ ونان چھِ طلوعِ فجر۔ کیٛاہ چھِس ونان؟ طلوعِ فجر۔ طلوعِ فجرس تام کھیٚیِو تہٕ چیٚیِو۔ أمۍ کریایہِ حدیث بغٲر قرآن سمجھنٕچ کوٗشش، مگر أمِس آو نہٕ مسلہٕ توٚتام سمجھ کینٛہہ، یوٚتام نہٕ رجوع کوٚرُن کٔمِس کُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھِ یِم دۄشوے چیٖز لازم۔ اکھ گوٚو قرآن، بیٚیہِ گوٚو حدیث۔ اکھ گوٚو قرآن، بیٚیہِ کیٛاہ گوٚو؟ حدیث۔ تِمو فرموو، "نضر اللہ امرأ سمع منا شیئا۔" تر و تازہ تھٲیِن تٔمِس مردس تہٕ زنہِ پروردگار، ییٚمۍ اسہِ نِش بوٗز کانٛہہ چیٖز، کانٛہہ حدیث۔ حدیث دٔپِتھ گوٚو قرآن، حدیث دٔپِتھ گوٚو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ بوزُن۔ تہِ چھُنہٕ بوزُن کینٛہہ، یہِ از بوزناوان چھِ ممبرن پٮ۪ٹھ۔ اگر تہِ بوٗز، تیٚلہِ ہیٚکہِ نہٕ اُمت چہِ نایہِ تار لٔگِتھ۔ بوزُن چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ زٕہٕے ٲسۍزیو نہٕ ونان مولویو کٔرۍ خراب۔ یُس مولوی ژےٚ کتاب و سنت آسی بوزناوان، کتاب آسہِ پران، پتہٕ آسہِ شرح کران حدیث سۭتۍ، چشم ما روشن، دل ما شاد۔ یُتھ ژےٚ ژرٮ۪ن ہٕنٛز داستان بوزنایی، کوترن ہٕنٛز داستان بوزنایی، ہونٮ۪ن ہٕنٛز داستان بوزنایی، برٛارٮ۪ن ہٕنٛز داستان بوزنایی، ژٕ کرکھ تتھ تہِ واہ، ژٕ کرکھ سٲرسٕے واہ۔ یہِ ما چھُ انسان سٕنٛدِ خٲطرٕ زیبا تہٕ شایا؟ کیازِ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، "انی تارک فیکم الثقلین۔" ہے میانہِ اُمتیا، بہٕ گوس ژےٚ نِش زٕ وزن دار چیٖز تراوان۔ احدہما کتاب اللہ، دۄیو وزن دار چیٖزو منٛز چھُ اکھ وزن دار چیٖز، سۄ گٔے اللہ تعالیٰ سٕنٛز کِتاب۔ فمن تبعہ کان علی الہدی، یُس اتھ قرآنس اتباع کرِ، سۭتۍ تھایس حدیث رسول صلی اللہ علیہ، سُے روزِ ہدایت یافتہٕ۔ ومن ترکہ، ییٚمۍ یہِ قرآن تہٕ حدیث ترٛوو، کان علی الضلالہ، سُہ گژھِ گمراہ۔ سُہ کیٛاہ گژھِ؟ لہذا گژھِ نہٕ زٕہٕے تہِ ونُن، أسۍ کٔرۍ مولویو خراب۔ أسۍ چھِ بُنیٲدی طور پانے کمزور۔ أسۍ چھِ دیٖنٕے اوت پرٛٮ۪تھ کٲنٛسہِ نِش رٹان۔ اگر چایہِ کِلوٗ آسہِ انٕنۍ، اسہِ پیٚتن کۄکر ناگس منٛز 10 دُکانن پھیرُن۔ اگر کپر گز آسہِ انُن، اسہِ پیٚتن اسلام آبادس منٛز 10 دُکانن گژھُن۔ نسا مےٚ گژھِ برابر آسُن آرجِنل، مےٚ گژھِ نہٕ ڈُپلِکیٹ آسُن۔ دیٖنس متعلق چھُ وتر حالُک مسلمان ونان، کۄکر ناگُک مسلمان ونان، دپان رٹہِ یِمن مولوین، مےٚ کیٛاہ، یہِ ونن بہٕ کرٕ تی۔ چلیا یہِ؟ ژٕ زن ونہکھ صُبحن رب العالمین سٕنٛدِس دربارس اندر، مےٚ ووٚن مشتاق احمد ویرین تہٕ مےٚ مون، چلیا؟ تتہِ چھُ معیار۔ معیار کیٛاہ چھُ؟ عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ از چھُ کۄکر ناگس امیر صدر فردوس صٲب۔ چھُنا؟ یہِ زن وۄنۍ کانٛہہ حُکم، اگر سُہ قرآن و سنتس مُخٲلف آسہِ، مانوا؟ یی چھُ ونان مولوی صٲب، عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام، تول بر قرآن و سنت تی چھُ معیار صحیح، تول بر قرآن و سنت تی چھُ معیار صحیح۔ آسہِ أمۍ سٕنٛز وتھ غلط، ہرگز مہٕ زانُن معتبر۔ ٲسۍتن تس ریش تسبیح، جُبہٕ دستار صحیح۔ ییٖتن ریش تھٲیِتھ، تٔمِس ٲسۍتن تسبیح تہِ نٲلۍ اتھس کٮ۪تھ آسہٕ، مگر کتھ رٔٹۍ زِ تیٚلہِ، ییٚلہِ کتاب اللہ سۭتۍ آسہِ رلان، ییٚلہِ رلان آسہِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نضر اللہ امرأ سمع منا حدیثا فبلغہ کما سمعہ۔ اسہِ نِش بوٗزُن حدیث، پتہٕ واتنووُن وتر ہل کٮ۪ن مسلمانن تام، کۄکرناگ کٮ۪ن مسلمانن تام، عرب عجمہٕ کٮ۪ن مسلمانن تام۔ کیازِ؟ فرب مبلغ اوعی من سامع۔ یہِ کتھ تھٲیِو یاد۔ ییٚتہِ لٔبۍ مےٚ جوانٕے یوت، اوے پوٚرُم یہِ۔ جوانن چھِ یِمن چیٖزن ہٕنٛز ضروٗرت۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله لعلكم ترحمون. وقال النبي صلى الله عليه وسلم: إن المؤمن للمؤمن كالبنيان يشد بعضه بعضا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم اجعلنا من التوابين، واجعلنا من المتطهرين، واجعلنا من عبادك الصالحين، واجعلنا من الذين لا خوف عليهم ولا هم يحزنون. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِنُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِنُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ پہارس نہٕ دۄن پہارن مگر ترٛٮ۪ن پہارن۔ پہارس نہٕ دۄن پہارن مگر ترٛٮ۪ن پہارن۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِنُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ آو ییٚلہِ حُکمِ الٰہ خۄش گٔے مومِن باللہ۔ آو ییٚلہِ حُکمِ الٰہ خۄش گٔے مومِن باللہ۔ احزاب پٔرِو سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ احزاب پٔرِو سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ واجب الاحترام صدر تحصیل، نائب صدر تحصیل، ناظم تحصیل، ناظم تبلیغ، دیگر نظماء تحصیل جمعیہ و ذمہ داران حلقہ جمعیت ہذا، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و تعریف، حمد و ثنا، بزرگی تہٕ برتری۔ تمام اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن پٮ۪ٹھ ٲسِن درود و رحمت، درود و عظمت، درود و برکات، بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلى الله عليه وآله وأصحابه وسلم تسليما كثيرا كثيرا. اکہِ دینی مجلس ہٕنٛدِ وساطت، ییٚمہِ علاقہٕ کٮ۪ن با ادب، با عمل، با علم، با اخلاق تہٕ با صلٲحیت مُسلمانن سۭتۍ شرفِ ملاقات۔ ملاقات پانہٕ ؤنۍ کرُن تہِ چھُ سٮ۪ٹھاہ باعث اجر و ثواب۔ ییٚلہِ أسۍ مسند احمد چھِ کھولان یا سنن ترمذی چھِ کھولان، اسہِ چھِ روایت میلان، ییٚمیُک راوی چھُ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ پانے گژھو أسۍ پرنہِ۔ معاذ ابن جبل رضی اللہ تعالیٰ عنہ، یِم چھِ امہِ حدیث مبارکہٕکۍ راوی۔ یِم چھِ فرماوان، نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، قال الله عز وجل، یہِ چھُ حدیث قدسی، اللہ تعالیٰ چھُ کران بیان، ژورن جمٲژن ہٕنٛدِ خٲطرٕ چھُ میون محبت واجب، یعنی ژورن جمٲژن سۭتۍ چھُ محبت کران پروردگار۔ رب کٔرِن یتھ جماعتس تہِ پننِس محبتس اندر جاے، پننِس مغفرتس اندر جاے۔ یِم یتھ مجلس منٛز بیمار یا یتھ گامس منٛز، یتھ علاقس منٛز، سٲرسٕے وادی منٛز یِم بیمار مرد و مستورات، سارنٕے کٔرنکھ شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ یِم میٲنۍ گوٚبٕرۍ پٔرِتھ لیکھِتھ بے روزگار، یِمن کٔرِن حلال روزی عطا۔ رب العالمین کٔرِن نرِ مزدوٗرن یٲری، تاجر پیشن یٲری، مُلٲزِم پیشن یٲری، نانگارن تہٕ زمیٖندارن کٔرِن پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ ژور جمٲژ چھِ تِم یِمن سۭتۍ اللہ تعالیٰ ہن چھُ پنُن محبت تھوٚومُت واجب۔ تۄہہِ سارنٕے آسہِ معلوٗم، ییٚلہِ رب چھُ کٲنٛسہِ بندس یا کُنہِ جمٲژ سۭتۍ کران محبت، پتہٕ چھِ اَسہِ کھولٕنۍ بخاری، مسلم، ابو داؤد، ترمذی، قریباً چھُ سارنٕے احادیث چٮ۪ن کتابن منٛز یہِ، اذا احب الله العبد، ییٚلہِ اللہ تعالیٰ چھُ کٲنٛسہِ بندس سۭتۍ محبت کران، نادى جبريل، پتہٕ چھُ انان بُلٲیِتھ ربِ کائنات جبریل علیہ السلامس، یا جبریل، اے جبریل علیہ السلام، مےٚ کوٚرمے فلٲنۍ کۄکر ناگ کِس مُسلمانس سۭتۍ محبت، مےٚ کوٚرمے فلٲنۍ واے بمڈوٗرۍ کِس مُسلمانس سۭتۍ محبت، مےٚ کوٚرمے فلٲنۍ گامہٕ کِس تہٕ قصبہٕ کِس مُسلمانس پننِس بندس سۭتۍ محبت۔ مےٚ کیٛاہ حض حُکم؟ رب چھُ ونان جبریلس، یہِ تھووُے مےٚ ٹوٹھ، وۄنۍ کر ژٕ تہِ أمِس سۭتۍ محبت۔ پتہٕ چھُ کران جبریل تہِ أمِس سۭتۍ محبت علیہ الصلوۃ والسلام۔ ییٚلہِ جبریل أمِس سۭتۍ محبت چھُ کران، امہِ پتہٕ چھُ جبریل آسمان والٮ۪ن نِش کران اعلان، یا اہل السماء، اے آسمان والیو، آسمانس پٮ۪ٹھ کم چھِ؟ ملائکۃ المقربین۔ آسمان والیو، فلٲنۍ بندس سۭتۍ کوٚروٕ محبت پروردگارن، بہٕ نیوٗسو ربن بُلٲیِتھ، مےٚ تہِ تھووُ سُہ بندٕ ٹوٹھ، لہذا چھُو تۄہہِ تہِ حُکم، تُہۍ تہِ تھٲیہُن سُہ بندٕ ٹوٹھ۔ گوٚو یہِ آسمان والٮ۪ن نِش تہِ مقبوٗل، رب کٔرِن اَسہِ تہِ یِمنٕے بندن منٛز شُمار۔ آمیٖن۔ پتہٕ کم روٗدۍ؟ زٔمیٖنہٕ وٲلۍ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ثم له القبول على العرش۔ امہِ پتہٕ چھُ از قدرت أمِس بندٕ سُنٛد محبت تراوان زٔمیٖن والٮ۪ن منٛز ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ محبت کمن سۭتۍ چھُ کران رب؟ ژور جمٲژ تھٲیزیو تُہۍ یاد۔ کٔژ جمٲژ؟ گۄڈٕنِچ، وجبت محبتی، میون محبت چھُ وٲجِب تٔمۍ سٕنٛدِ خٲطرٕ یا تِمن ہٕنٛدِ خٲطرٕ، للمتحابین فی، یِم میانہِ خٲطرٕ آسن پانہٕ ؤنۍ محبت کران۔ یِم بندٕ میانہِ خٲطرٕ آسن پانہٕ ؤنۍ محبت کران، یِمن سۭتۍ چھُ محبت کران ذاتِ پاکہِ حضرت اللہ۔ محبتٕے یوت نہٕ کینٛہہ، گوٚبرۍ میٲنۍ تھٲیزیو توجہ۔ فرماوان، ییٚلہِ محشر گژھِ بپا، ییٚلہِ قیامت گژھِ بپا، ییٚلہِ اکوے میٖل آسہِ آفتاب زٔمیٖنس نِش دوٗر، انسٲنیت نِش دوٗر، امہِ ساتہٕ کرِ رب العالمین اعلان، کرِ رب العالمین سُنٛد منٲدی اعلان۔ کیٛاہ کرِ؟ أین المتحابون بجلالی۔ کتہِ چھِو تِم یِم میانہِ خٲطرٕ ٲسۍ رویہِ زٔمیٖنس پٮ۪ٹھ پانہٕ ؤنۍ محبت کران؟ از دِیَکھ امہِ عملہِ ہٕنٛز مٔزوٗرۍ پروردگار، انعام پروردگار۔ انعام کیٛاہ آسہِ؟ الیوم اظلہم فی ظلی یوم لا ظل الا ظلی۔ یِم رویہِ زٔمیٖنس پٮ۪ٹھ میانہِ خٲطرٕ ٲسۍ محبت کران، از دِیَکھ امیُک اجر پروردگار، از دِیَکھ پننِس سایس اندر جاے پروردگار۔ ییٚلہِ نہٕ رب العالمین سٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ، از دِیَکھ پننِس سایس اندر جاے ذاتِ پاکہِ حضرت اللہ۔ گۄڈٕنِچ جماعت یِمن سۭتۍ رب العالمین چھُ محبت کران، تِم کم چھِ؟ وجبت محبتی للمتحابین فی۔ یِم میانہِ خٲطرٕ ٲسۍ پانہٕ ؤنۍ أکِس اکھ سۭتۍ محبت کران، یِمن تہِ چھُ پروردگار کران پنُن محبت لازم تہٕ واجب۔ گٔے اکھ۔ بیٚیہِ کم؟ وجبت محبتی للمتجالسین فی۔ یِم کُنہِ جایہِ ٲسۍ مجلس آرٲیی کران، یِم کُنہِ جایہِ ٲسۍ اجتماع کران، یِم کُنہِ جایہِ ٲسۍ جوینٹلی گژھان جمع، کلیکٹیولی کینٛہہ بوزنہٕ خٲطرٕ، مشورٕ کرنہٕ خٲطرٕ، یہِ دیٖن پروپگیٹ کرنہٕ خٲطرٕ، ییٚمہِ دیٖن چہِ سربلندی خٲطرٕ، کتاب و سنتُک منہج امہِ کہِ پھیلاو خٲطرٕ، یِم کُنہِ جایہِ ٲسۍ مجلس اندر یِوان، اطراف اکنافو پٮ۪ٹھ، کینٛہہ ٲسۍ پیدل یِوان، کینٛہہ ٲسۍ پننِس رۄپیس ساسس تیٖل تراوان، کینٛہہ ٲسۍ بعضے پتہٕ پننِس گرس اندر شدت تہِ لبان۔ تِمن اوس مول تہِ روب کران، موج تہِ روب کران۔ از چھُ ونٛدٕ، ژٕ کوٚت گوٚکھ؟ ژٕ کیازِ چھُکھ اور گژھان؟ تِمو کوٚر یہِ سورُے برداشت، مگر تِم گٔے أکِس مجلس اندر جمع۔ قال اللہ بوزنہٕ خٲطرٕ، قال رسول اللہ صلی اللہ علیہ وسلم بوزنہٕ خٲطرٕ۔ ییٚتہِ سمے پانہٕ ؤنۍ، رب العالمین چھُکھ دپان، بہٕ چھُسو پنُن محبت کران عطا۔ کٔژ جمٲژ گٔے؟ زٕ۔ ترٛیٚیِم تہِ بوٗزِو۔ وجبت محبتی للمتزاورین فی۔ بیاکھ جماعت یِمن اللہ تعالیٰ محبت چھُ کران، فرماوان تِم کم گٔے؟ ترٛیٚیِم جماعت، یِم أکِس اکھ پٮ۪ٹھ خرچاون وٲلۍ۔ بعضے آسہِ نہٕ کٲنٛسہِ کِراے، بعضے آسہِ نہٕ کٲنٛسہِ درسِ قرآن چہِ مجلس اندر یا کُنہِ جایہِ دینی اجلاس منعقد کرنس پٮ۪ٹھ تور واتنُک طاقت، یہِ کھالٮ۪س پننہِ گاڑِ، یہِ دِیَس پنٕنۍ کِراے، یہِ کرٮ۪س ایکسپینڈیچر برداشت۔ یِم آسن أکِس اکھ پٮ۪ٹھ خرچاون وٲلۍ۔ یِم یہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھِ أکِس اکھ پٮ۪ٹھ پنُن مال خرچاوان۔ یہِ تہِ تھٲیزیو یاد۔ یِمو وٕچھ مسجد دروازٕ لاگنَے، دٲر لاگنَے، یِم گٔے الرٹ۔ یِمو دوٚپ، بہٕ دِمہٕ دٲر، یِمو دوٚپ، بہٕ دِمہٕ دروازٕ۔ یِمو وٕچھ کُنہِ جایہِ لایبریری ہٕنٛز کمی، یِمو وٕچھ کُنہِ جایہِ باتھ روٗمن ہٕنٛز کمی، یِمو وٕچھ کُنہِ جایہِ درسگاہٕچ کمی۔ یِم گٔے اتھ علاقس منٛز درسگاہ کھولان۔ درسگاہ وۄستادس چھِ رۄپیس 10,000 رٮ۪تس دِنۍ، ییٚمِس ٲس رۄبن کٔرمٕژ یٲری۔ یہِ گوٚو یِمن ونان، وترحال کٮ۪ن مُسلمانن، یُس تۄہہِ درسگاہ کِس وۄستادس رۄپیس 10,000 لگنیو رٮ۪تس تنخواہ، تِم کرٕ بہٕ پننہِ چندٕ برداش۔ یِم گٔے أکِس اکھ پٮ۪ٹھ خرچاوان اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ۔ رۄب چھُکھ دپان، اے أکِس اکھ پٮ۪ٹھ خرچاون والیو، تُہۍ گٔیوٕ ییٚتہِ خرچاوان، بہٕ کرہو پنُن محبت عطا۔ کٔژ جمٲژ گٔے؟ ترٛےٚ۔ ژوٗرِم تہِ بوٗزِو۔ وجبت محبتی للمتزاورین فی۔ سۄ جماعت یِم پانہٕ ؤنۍ گٔے زیارت کران۔ کیٛاہ گٔے کران؟ یُتھ نہٕ تُہۍ غلط فہمی گٔژھِو، زیارت گٔے ہُہے یوت، یہِ تۄہہِ وننہٕ چھُو آمُت۔ زیارت گٔے، یِم گٔے پانہٕ ؤنۍ مُلاقات کران۔ یِم گٔے أکِس اکھ سۭتۍ شرفِ مُلاقات حٲصِل کران۔ ییٚلہِ یِم أکِس اکھ سۭتۍ گٔے رۄبہٕ سٕنٛدِ خٲطرٕ مُلاقات کران، از سمے یِم وترحالس اندر۔ بوژِ پٮ۪ٹھ آو مُسلمان، صوفہِ پٮ۪ٹھ آو مُسلمان، أکِن گامہٕ پٮ۪ٹھ آو مُسلمان، بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ آو مُسلمان، بونہِ پٮ۪ٹھ آو مُسلمان۔ یِم ییٚلہِ یور آیہِ، اکھ بوٗزُکھ، بیٚیہِ کٔرٕکھ پانہٕ ؤنۍ السلام علیکم ورحمۃ اللہ۔ یِم گٔے پانہٕ ؤنۍ کران شرفِ مُلاقات حٲصِل۔ یِمن ژور جمٲژ چھِ تِم، یِمن سۭتۍ پنُن محبت چھُ شامل تھاوان، یِمن سۭتۍ چھُ ضروٗر محبت کران ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ییٚلہِ یِم سمے، کمہِ خٲطرٕ سمے؟ یِمن کیٛاہ لالٕچ چھا کینٛہہ؟ سنن ترمذی، سنن ابو داؤد، سنن ابن ماجہ۔ راوی چھُ عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ۔ ییٚلہِ یِم أکِس جایہِ سمے، کمہِ خٲطرٕ سمے؟ نضر اللہ امرأ سمع منا شیئا۔ وترحالٕکۍ مُسلمان، تھٲیزیو مےٚ کُن توجہ۔ نضر اللہ امرأ سمع منا حدیثا۔ زٕ الفاظ چھِ آمٕتۍ حدیثن منٛز۔ تر و تازٕ تھٲیِن تٔمِس پروردگار، خۄش و خرم تھٲیِن تٔمِس پروردگار۔ ترٛےٚ ترٛےٚ پور مکان چھِ سارنٕے، 10 10 کنال زٔمیٖن چھِ سارنٕے، رۄپیس 50,000، 30,000، 40,000 چھِ آمدنی سارنٕے، مگر سکوٗن چھا؟ سکوٗن چھا؟ مگر یپٲرۍ چھُ دُعا دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، خۄشحٲلی کٔرِن تٔمِس صاحبس نصیٖب پروردگار۔ اکھ گوٚو مشتاق احمد ویری کرِ دُعا۔ تۄہہِ چھو پتہٕے بہٕ کوٗتاہ گۄناہ گار چھُس۔ بیٛاکھ گوٚو دُعا کرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم دُعا دِیہِ، قبوٗل گژھنس منٛز چھا شک؟ اگر شک روٗد کٲنٛسہِ، ایمان چھُسا مُکمل؟ تِم کٔمِس چھِ دُعا دِوان؟ نضر اللہ امرأ۔ اتہِ چھُ صیغہ مذکر۔ یِم پٔرمٕتۍ لیکھمٕتۍ، گوٚبرا فون کر بنٛد، مہ کر لایو۔ فرماوان، اتہِ چھُ صیغہ مذکر، مگر مذکرس منٛز چھِ شٲمِل مستورات۔ گوٚبرۍ میٲنۍ، تھٲیزیو توجہ۔ کیازِ؟ ییٚلہِ تہِ قرآن مجید أسۍ گہرٲیی سان چھِ پران، اتہِ چھِ کینٛژن احکاماتن متعلق آمُت مردن ہُنٛدُے یوت تذکر، مگر ییٚلہِ مردن ہُنٛد تذکر آسہِ، اتھ منٛز چھِ مستورات۔ مثلاً، یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم۔ اے تِمو لُکو یِمو ایمان چھُ اوٚنمُت، ییٚلہِ تُہۍ نمازِ خٲطرٕ گٔژھِو کھڑا، گۄڈٕ ٲسۍزیو پنُن بُتھ چھلان، وضو ٲسۍزیو کران۔ اتہِ چھُ ہٲیِتھ مردن، مردو، ییٚلہِ تُہۍ نمازِ خٲطرٕ گٔژھِو کھڑا، تُہۍ کیٛاہ کٔرِو؟ وضو۔ مگر ییٚلہِ مرد یا مستورات گژھن نمازِ خٲطرٕ کھڑا، اتہِ چھِ مردنٕے یوت وضو کرُن کِنہٕ مستوراتن تہِ؟ مستوراتن تہِ۔ امیُک مطلب گوٚو، ییٚلہِ مذکر صیغہ آسہِ، اتھ منٛز چھِ شٲمِل آسان کم تہِ؟ مؤنث تہِ، مستورات تہِ۔ ییٚتہِ چھُ ہٲیِتھ، تر و تازٕ تھٲیِن تِمن صاحبن پروردگار۔ اتھ منٛز چھِ سٲنۍ ہمشیر تہِ شٲمِل، سٲنۍ کوٗر تہِ شٲمِل، سٲنۍ موج تہِ شٲمِل، یِم نٮ۪برٕ کنۍ بوزان آسن۔ نضر اللہ امرأ، خۄشک حرم تھٲیِن تٔمِس مردس، تٔمِس مستوراتِ پروردگار، سمع منا شیئا، ییٚمۍ اسہِ نِش بوٗز کانٛہہ چیٖز، شیئا، اتہِ چھُ نکرہ، کانٛہہ تہِ چیٖز، لۄکُٹ ٲسۍتن یا یِمو عربی پوٚرمُت آسہِ، اتہِ چھِ تنویٖن، تنویٖن گوٚو نکرہ، تنویٖن کیٛاہ گوٚو؟ لۄکُٹ چیٖز ٲسۍتن یا بوٚڑ چیٖز ٲسۍتن، اسہِ نِش بوٗزُن۔ یہِ سانہِ زُبٲنۍ نیرِ لڑایہِ تہٕ جھگڑٕ بغٲر۔ دعا چھُ تِمن یِم تہِ بوزن، یہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛزِ زُبٲنۍ نیرِ۔ تِہنٛزِ زُبٲنۍ مُبارکہٕ درٛاو یا قرآن یا حدیث۔ درٛاوا؟ آز چھُ یہِ ممبر۔ یتھ ممبرس پٮ۪ٹھ کیٛاہ چھُ کٔشیٖرِ منٛز وننہٕ یِوان، مےٚ چھَنہٕ زیادٕ وضاحت کرنٕچ ضروٗرت۔ بہٕ چھُس نہٕ تنقیٖد تہٕ تنقیٖص کرنہِ آمُت، البتہ ہٮ۪س دِنہِ چھُس آمُت۔ ممبرس پٮ۪ٹھ چھُ پرُن رۄبہٕ سُنٛد کلام، رسول اکرم صلی اللہ علیہ وسلم سُنٛد فرمان۔ آز کیٛاہ چھُ ممبرس پٮ۪ٹھ پرنہٕ یِوان، تہِ چھُو تُہۍ میانہِ کھۄتہٕ زیادٕ زانان۔ پتہٕ کیٛاہ چھِ أسۍ کران ممبرس سۭتۍ، پتہٕ کیٛاہ چھِ أسۍ کران یتھ ذمہٕ دٲری سۭتۍ، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ معلوٗم۔ کیٛاہ چھُ پرنہٕ یِوان؟ بعضے چھُ سازٕ سنتوٗر تہِ یِوان واینہٕ ممبرس پٮ۪ٹھ۔ واینہٕ چھا یِوان؟ نٔٹۍ تہِ کھٲلِکھ ممبرس، باقٕے باقٕے چیٖز تہِ کھٲلِکھ ممبرس۔ لُکو ووٚن، یہِ تہِ چھُ شاید جٲیز۔ اگر کٲنٛسہِ کتھ کٔر، تٔمِس دوٚپُکھ، "ژٕ چھُکھ نا ہُہ، ژےٚ کٔرٕتھ اوے کتھ۔" نہ، دعا چھُ تٔمۍ سٕنٛدِ خٲطرٕ یُس تہِ بوزنایہِ۔ یہِ بوزنومُت چھُ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کیٛاہ بوزنو کائنات؟ لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ تِمو کیٛاہ بوزنو کائنات؟ تِمن ووٚن ربن، یا ایھا النبی، أکِس جایہِ یا ایھا النبی، سورہ مائدہس منٛز، یا ایھا الرسول بلغ، اے میانہِ رسول صلی اللہ علیہ وسلم، بلغ، تبلیغ کٔرزم، وضاحت کٔرزم، وعظ پٔرزم یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمووُکھ وعظ خوان، یِم عٲلِم، یِم گٔے سٲنۍ وٲرِث۔ گۄڈٕ چھُ وعظ پوٚرمُت یتھ اُمتس رسول اللہ صلی اللہ علیہ وسلم، پتہٕ فرمووُکھ یِمے گٔے میٲنۍ وٲرِث۔ بلغ ما انزل الیک من ربک، یہِ بہٕ کرے نٲزِل، یہِ مےٚ کوٚرمے نٲزِل، تی بٲیزِ یا رسول اللہ صلی اللہ علیہ وسلم۔ ربن کیٛاہ کوٚر نٲزِل؟ لڑایہِ تہٕ جھگڑٕ بغٲر۔ ربن کٔر زٕ وحی نٲزِل۔ أکِس چھِ ونان وحی جلی، بیٚیِس چھِ ونان وحی خفی۔ أکِس چھِ ونان وحی متلو، بیٚیِس چھِ ونان وحی غیر متلو۔ اوے گژھِ نہٕ أزکِس زمانس منٛز یہِ کتھ وننی، نہ حظ، أسۍ کٔرۍ وعظ خوانو خراب، أسۍ کٔرۍ یِمو تبلیغ کرن والیو خراب۔ زٕہٕے گژھِ نہٕ یہِ کتھ وننی، کیازِ ژٕ گژھکھ ہمیشہِ تہِ بوزن وول آسُن، تہِ مانن وول آسُن، تہِ قبوٗل کرن وول آسُن، تہِ عملاون وول آسُن، تہِ اپناون وول آسُن۔ ییٚلہِ کٲنٛسہِ تہِ ونن وٲلۍ سُنٛد آسہِ رلن تٔتھۍ سۭتۍ، یہِ نٲزِل آو کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن آیہِ زٕ چیٖز نٲزِل کرنہٕ، أکِس چھِ ونان وحی جلی، بیٚیِس چھِ ونان وحی خفی۔ بیٛاکھ ناو، أکِس چھِ ونان وحی متلو، بیٚیِس چھِ ونان وحی غیر متلو۔ یتھ نہ انور صٲبن تہِ شٲعرانہٕ اندازس اندر ووٚن۔ دوٚپُن، چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ چھُ رہبر مومنن واللہ کتاب اللہ رسول اللہ۔ یہِ یِم تراون چھِ تِم گمراہ کتاب اللہ رسول اللہ۔ اکوے نہٕ، ٲخر زمانس منٛز یی اکھ جماعت۔ مےٚ کُن تھٲیزیو توجہ۔ ابو داؤد کتاب السنہ۔ ٲخر زمانس منٛز یی اکھ جماعت۔ تِم کیٛاہ ونی؟ علیکم القرآن۔ ہے وتر حال کھیو، کۄکر ناگ کھیو، سانہِ خٲطرٕ چھُ قرآنٕے یوت کٲفی۔ علیکم القرآن۔ فما وجدتم فیہ حلالا فأحلوہ۔ یہِ قرآنس منٛز حلال، تیُتُے زٲنۍزیو حلال۔ وما وجدتم فیہ حراما فحرموہ۔ یہِ قرآنس منٛز زٲنِو حرام، تیُتُے مٲنۍزیو حرام۔ یِمن فرمو رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، تھٲیزیو توجہ۔ فرمووُکھ، یوشک رجل شبعان علی اریکتہ یقول علیکم القرآن۔ ٲخر زمانس منٛز یی شخص، سُہ آسی یڈٕ بوٚڑ۔ کیٛاہ آسی؟ اتھ چھُ شرع۔ شرع گوٚو تٔمِس آسی تکبر۔ کیٛاہ آسٮ۪س؟ تکبر۔ سُہ کیٛاہ وَنی؟ قرآنٕے یوت مان، حدیث مہٕ مان، قرآنٕے۔ سُہ کَرِ حدیثس متعلق مشکوک۔ مگر ماہِ رمضان چھُ یِنہٕ وول۔ 18 فروری آسہِ سحر کھیوٚن، دٔپِو انشاءاللہ۔ أزکہِ پٮ۪ٹھ روزو انشاءاللہ ماہِ رمضانس استقبالس۔ کیازِ اسلاف ٲسۍ 6 رٮ۪تن استقبالس روزان، تِم ٲسۍ 6 رٮ۪تن کران دعا، اللہم بلغنا۔ کٔژن رٮ۪تن ٲسۍ دعا کران؟ کٔشیٖرِ منٛز چھِ کران 3 رٮ۪تن۔ ییٚلہِ رجب ژاو، اتے پٮ۪ٹھ چھِ لاگان کٔشیٖرِ منٛز تہٕ برِ صغیٖرس منٛز دعا کرُن۔ اللہم بارک فی رجب و شعبان و بلغنا۔ پروردگار، سٲنِس رجبس تہٕ شعبانس منٛز کر برکت عطا۔ یہِ دعا چھِ منٛگان کٔشیٖرِ منٛز عام۔ تُہۍ ٲسِو وٕچھان، یُتھُے رجب چھُ اژان، امام چھِ لاگان دعا کرُن، اللہم بارک لنا فی رجب۔ پروردگار، سٲنِس رجبس، یعنی رجبہٕ کِس رٮ۪تس منٛز، سٲنِس یتھ رٮ۪تس، ماہِ رجبس تہٕ ماہِ شعبانس منٛز کر اسہِ برکت عطا۔ وبلغنا، بیٚیہِ واتناو اسہِ کوٚت تام؟ یہِ چھِ کران برِ صغیٖرس منٛز۔ مگر سٲنۍ اسلاف ٲسۍ کران 6 رٮ۪تن دعا، اللہم بلغنا رمضان۔ پروردگار، اسہِ واتناو کوٚت تام؟ ماہِ رمضانس تام۔ یہِ ما چھُ عام رٮ۪تھا؟ وُنہِ چھُ آسان ژٔنٛدٕر نیرنَے۔ یعنی یُتھُے ژٔنٛدٕر نیرِ، یُتھ نہٕ تُہۍ دٔپِو، أمۍ ووٚن ژٔنٛدٕر چھُ آسان نیرنَے، پتہٕ کھٲلِو نٮ۪برٕ کنہِ الزام۔ یہِ چھُ کٲشِر اصطلاحس منٛز وننہٕ یِوان، یعنی وُنہِ چھُ آسان ژٔنٛدٕر، امیُک مطلب گوٚو یُتھُے ژٔنٛدٕر چھُ، فتحت ابواب السماء، فتحت ابواب الجنہ، فتحت ابواب الرحمہ۔ ترٛےٚ لفظ چھِ آمٕتۍ گوٚبرۍ میٲنۍ، ژٔنٛدٕر نیرنٕچ چھِ تٲڑ، آسمانٕکۍ دروازٕ کھولن پروردگار، رحمتٕکۍ دروازٕ کھولن پروردگار، جنتٕکۍ دروازٕ کھولن پروردگار۔ ماہِ رمضان چٮ۪ن 29 رٲژن، 30 رٲژن چھِ بے شمار گردنن آزاد کرن رب از نارِ جہنم۔ مگر افسوس، اسہِ کوٚر ماہِ رمضان تہِ تقسیٖم۔ اسہِ دوٚپ، یہِ چھُ ٲخری عشرٕ یتھ منٛز گردن چھِ یِوان آزاد کرنہٕ۔ اسہِ ووٚن، گۄڈٕنیُک عشرٕ گوٚو رحمتُک، دوٚیِم عشرٕ گوٚو مغفرتُک، ترٛیٚیِم عشرٕ گوٚو عتق من النار۔ مگر ییٚلہِ أسۍ صحیح احادیثن ہُنٛد مطالعہ کرہاو، پانہٕ آسہاو پرن وٲلۍ، اسہِ ترِ ہے فکرِ، گۄڈٕنِچے رٲژ منٛز چھُ رب مغفرتٕکۍ دروازٕ تہِ مٕژراوان، رحمتٕکۍ دروازٕ تہِ مٕژراوان، آزٲدی ہٕنٛدۍ۔ گوٚو امیُک پرٛٮ۪تھ کانٛہہ دۄہ تہٕ امِچ پرٛٮ۪تھ کانٛہہ راتھ چھِ رحمتٕچ راتھ، مغفرتٕچ راتھ، آزٲدی ہٕنٛز راتھ۔ مگر گوٚبرۍ میٲنۍ، تھٲیزیو یاد، یُتھُے سورہ بقرہس منٛز رمضانٕکۍ احکام آیہِ بیان کرنہٕ، رمضان چہِ روزٕ گٔے 2 ہجری منٛز فرض۔ کر گٔے؟ یُتھُے رمضانٕکۍ احکامات آے، وَكُلُوا وَاشْرَبُوا حَتَّى يَتَبَيَّنَ لَكُمُ الْخَيْطُ الْأَسْوَدُ مِنَ الْخَيْطِ الْأَبْيَضِ۔ کھیٚیِو تہٕ چیٚیِو توٚتام، یوٚتام کرٛہنیو رٕکھو پتہٕ تۄہہِ سفید رٕکھٕ، سفید زٕژٕ گژھن اظہار۔ کرٛہنیو رٕکھو پتہٕ کۄم رٕکھٕ؟ کۄم سا؟ سفید رٕکھٕ گژھن اظہار۔ یکدم آو اکھ صحابی، تٔمِس چھُ ناو عدی بن حاتم۔ کیٛاہ چھُس ناو؟ تُہۍ پٔرۍزیو گوٚبرۍ مےٚ لڑایہِ بغٲر۔ أمۍ تُج زٕ پنداو، اکھ تُجِن سفید، بیٛاکھ تُجِن کرٛہِنۍ۔ یِمے زٕ پنداو تھاین پننِس تٔکیَس پٔتۍ کِنۍ۔ دوٚپُن، یوٚتام یِمن دۄن پنداون منٛز مےٚ تمیٖز تگہِ کرُن، ہُہ گٔے کرٛہِنۍ، یہِ گٔے سفید، توٚتام روزٕ بہٕ کھٮ۪وان۔ سُہ چھُ دِوان نظرا نظرا، اتہِ ہیوٚتُن آفتاب تہِ کھسُن، وُنہِ چھُنہٕ أمِس گژھُن نہ سفید نظرِ، نہ کرٛہُن نظرِ۔ تۄہہِ چھا کتھ فکرِ تران؟ صُبحن آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کریاو پننہِ عقلہِ قرآن سمجھنٕچ کوٗشش۔ أمۍ ہیژاے نہٕ حدیث مبارکس کٲم۔ از تہِ چھِ واریاہ لُکھ یِم زن قرآن سمجھنٕچ کوٗشش چھِ کران پننہِ عقلہِ سۭتۍ۔ قرآن گژھِ نہٕ سمجھُن عقلہِ سۭتۍ، قرآن گژھِ سمجھُن تمہِ سۭتۍ ییٚمہِ سۭتۍ سمجھٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ مولوی صٲب چھُ ونان، چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ دۄشوے چیٖز چھِ لازمِ ملزوم۔ اگر اکٲے کتھ فکرِ ترِ، اجتماع گوٚو کامیاب۔ أسۍ چھِنہٕ تعدادس سۭتۍ زیادٕ، أسۍ چھِ کتھِ سۭتۍ۔ کتھ گژھِ فکرِ۔ صُبحن ییٚلہِ آفتاب کھوٚت، عدی بن حاتم ووٚتھ تہٕ ووت در خدمت محمد رسول اللہ۔ دوٚپُن، مےٚ حض کریاے ییٚمہِ آیت کریمہ پٮ۪ٹھ عمل کرنٕچ کوٗشش۔ مےٚ تُجاے زٕ پنداو، اکھ سفید، تھایم تٔکیَس تل۔ مےٚ دوٚپ، یوٚتام یِہٕنٛز تمیٖز فرق گژھِ مےٚ معلوٗم، توٚتام کھٮ۪مہٕ بہٕ۔ نہ حض، یہِ چھُ آفتاب کھسنہٕ پتہٕ گژھان تمیٖز۔ ادٕ چھِ تران فکرِ، یہِ گٔے کرٛہِنۍ پنداو، یہِ گٔے۔ وۄنۍ سمجھاونُک طریٖقہٕ چھُ۔ فرموس، "إن وسادك لعريض۔" چون تٔکی چھُ سٮ۪ٹھاہ بوٚڑ اوسمُت۔ چون تٔکی چھُ سٮ۪ٹھاہ، یہِ کٔمۍ فرمووُس؟ محمد رسول اللہ۔ تہٕ وٕچھِو سمجھاونُک کیٛاہ چھُ طریٖقہٕ۔ أدی تٔکی چھُ سٮ۪ٹھاہ بوٚڑ اوسمُت۔ ژےٚ کیٛاہ سمجھ اَمہِ؟ ژےٚ دوٚپتھا ییٚلہِ کرٛہِنۍ تہٕ سفید پنداو گژھِ الگ الگ؟ امہِ نِش چھُنہٕ تہِ مُراد۔ امہِ نِش چھُ مُراد ییٚلہِ رٲژ ہٕنٛز انہِ گٔٹ گژھِ دوٗر تہٕ صُبحٕچ مالہٕ پھۄلن۔ رٲژ ہٕنٛز انہِ گٔٹ گژھِ صُبحٕچ مالہٕ، یتھ ونان چھِ طلوعِ فجر۔ کیٛاہ چھِس ونان؟ طلوعِ فجر۔ طلوعِ فجرس تام کھیٚیِو تہٕ چیٚیِو۔ أمۍ کریاے حدیث بغٲر قرآن سمجھنٕچ کوٗشش، مگر أمِس آو نہٕ مسلہٕ توٚتام سمجھ کینٛہہ، یوٚتام نہٕ رجوع کوٚرُن کٔمِس کُن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھِ یِم دۄشوے چیٖز لازم۔ اکھ گوٚو قرآن، بیٚیہِ گوٚو حدیث۔ اکھ گوٚو قرآن، بیٚیہِ کیٛاہ گوٚو؟ حدیث۔ تِمو فرموو، "نضر اللہ امرأ سمع منا شیئا۔" تر و تازہ تھٲیِن تٔمِس مردس تہٕ زنہِ پروردگار، ییٚمۍ اسہِ نِش بوٗز کانٛہہ چیٖز، کانٛہہ حدیث۔ حدیث دٔپِتھ گوٚو قرآن، حدیث دٔپِتھ گوٚو فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ بوزُن۔ تہِ چھُنہٕ بوزُن کینٛہہ، یہِ از بوزناوان چھِ ممبرن پٮ۪ٹھ۔ اگر تہِ بوٗز، تیٚلہِ ہیٚکہِ نہٕ اُمت چہِ نایہِ تار لٔگِتھ۔ بوزُن چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ زٕہٕے ٲسۍزیو نہٕ ونان مولویو کٔرۍ خراب۔ یُس مولوی ژےٚ کتاب و سنت آسہِ بوزناوان، کتاب آسہِ پران، پتہٕ آسہِ شرح کران حدیث سۭتۍ، چشمِ ما روشن، دلِ ما شاد۔ یُتھ ژےٚ ژرٮ۪ن ہٕنٛز داستان بوزنایی، کوترن ہٕنٛز داستان بوزنایی، ہونٮ۪ن ہٕنٛز داستان بوزنایی، برٛارٮ۪ن ہٕنٛز داستان بوزنایی، ژٕ کرکھ تتھ تہِ واہ، ژٕ کرکھ سٲرسٕے واہ۔ یہِ ما چھُ انسان سٕنٛدِ خٲطرٕ زیبا تہٕ شایان؟ کیازِ ژےٚ تہٕ مےٚ چھُ وننہٕ یِوان، "انی تارک فیکم الثقلین۔" ہے میانہِ اُمتیا، بہٕ گوس ژےٚ نِش زٕ وزن دار چیٖز تراوان۔ احدہما کتاب اللہ، دۄیو وزن دار چیٖزو منٛز چھُ اکھ وزن دار چیٖز، سۄ گٔے اللہ تعالیٰ سٕنٛز کِتاب۔ فمن تبعہ کان علی الہدی، یُس اتھ قرآنس اتباع کرِ، سۭتۍ تھایس حدیث رسول صلی اللہ علیہ، سُے روزِ ہدایت یافتہٕ۔ ومن ترکہ، ییٚمۍ یہِ قرآن تہٕ حدیث ترٛوو، كان على الضلالة، سُہ گژھِ گمراہ۔ سُہ کیٛاہ گژھِ؟ لہذا گژھِ نہٕ زٕہٕے تہِ ونُن، أسۍ کٔرۍ مولویو خراب۔ أسۍ چھِ بُنیٲدی طور پانے کمزور۔ أسۍ چھِ دیٖنٕے اوت پرٛٮ۪تھ کٲنٛسہِ نِش رٹان۔ اگر چایہِ کِلوٗ آسہِ انٕنۍ، اسہِ پیٚتن کۄکر ناگس منٛز 10 دُکانن پھیرُن۔ اگر کپر گز آسہِ انُن، اسہِ پیٚتن اسلام آبادس منٛز 10 دُکانن گژھُن۔ نسا مےٚ گژھِ برابر آسُن آرجِنل، مےٚ گژھِ نہٕ ڈُپلِکیٹ آسُن۔ دیٖنس متعلق چھُ وتر حالُک مسلمان ونان، کۄکر ناگُک مسلمان ونان، دپان رٹہِ یِمن مولوین، مےٚ کیٛاہ، یہِ ونن بہٕ کرٕ تی۔ چلیا یہِ؟ ژٕ زن ونہِ ہیٚکھ صُبحن رب العالمین سٕنٛدِس دربارس اندر، مےٚ ووٚن مشتاق احمد ویرین تہٕ مےٚ مون۔ چلیا؟ تتہِ چھُ معیار۔ معیار کیٛاہ چھُ؟ عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام۔ آز چھُ کۄکر ناگس امیر صدر فردوس صٲب۔ چھُنا؟ یہِ زن وۄنۍ کانٛہہ حُکم، اگر سُہ قرآن و سنتس مُخٲلف آسہِ، مانوا؟ یی چھُ ونان مولوی صٲب، عٲلمن، پیرن، فقیرن یا امیرن کوٚر کلام، تول بر قرآن و سنت تی چھُ معیار صحیح، تول بر قرآن و سنت تی چھُ معیار صحیح۔ آسہِ أمۍ سٕنٛز وتھ غلط ہرگز مہٕ زانُن معتبر۔ ٲسۍتن تس ریش تسبیح جُبہٕ دستار صحیح۔ ییٖتن ریش تھٲیِتھ تٔمِس ٲسۍتن تسبیح تہِ نٲلۍ اتھس کٮ۪تھ آسہٕ، مگر کتھ رٔٹۍ زِ تیٚلہِ ییٚلہِ کتاب اللہ سۭتۍ آسہِ رلان، ییٚلہِ رلان آسہِ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ نضر اللہ امرأ سمع منا حدیثا فبلغه کما سمعه۔ اسہِ نِش بوٗزُن حدیث، پتہٕ واتنووُن وتر حال کٮ۪ن مسلمانن تام، کۄکرناگ کٮ۪ن مسلمانن تام، عرب عجم کٮ۪ن مسلمانن تام۔ کیازِ؟ فرب مبلغ اوعی من سامع۔ یہِ کتھ تھٲیِو یاد۔ ییٚتہِ لٔبۍ مےٚ جوانٕے یوت، اوے پوٚرُم یہِ۔ جوانن چھِ یِمن چیٖزن ہٕنٛز ضروٗرت۔ اوے دوٚپُم یِمن، کُرسی أنِو، بہٕ بیٚہمہٕ پتھر۔ بہٕ کرٕ تھوڑا یِمن امہِ حدیثٕچ وضاحت۔ فرب مبلغ اوعی من سامع۔ واریاہ بوزن وٲلۍ چھِ تِم آسان، یِم بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ چھِ اتھ حدیثس یاد تھاون وٲلۍ۔ ممکن چھُ مےٚ روزِ نہٕ یہِ تیوٗتاہ یاد، یوٗتاہ تۄہہِ منٛز آسہِ کانٛہہ لڑکہٕ سُہ، جوان سُہ، ییٚمِس یہِ حدیث، یُس بہٕ أمِس ترمذیُک چھُس بوزناوان، ابن ماجہُک چھُس بوزناوان، رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚمۍ مےٚ نِش بوٗز، پتہٕ تھٲیزِ نہٕ پانس نِشٕے یوت کینٛہہ، پتہٕ واتنٲیزِ باقین تام۔ کیازِ یِمن تام ژٕ واتنایکھ، تِمن منٛز چھِ تِم لال تہٕ جوٲہِر آسان۔ ژٕ ہیٚککھ نہٕ تیٖتۍ مسلہٕ تمہِ تل مستنبط کٔرِتھ، ژٕ ہیٚککھ نہٕ تیٖتۍ مسلہٕ تمہِ تل نٮ۪بر کٔڑِتھ، ییٖتیٛاہ مسلہٕ یہِ بوزن وول کڑِ۔ أمِس چھُ چانہِ کھۄتہٕ بعضے زیادٕ شعوٗر، فہم، عقل آسان کٔرمٕژ عطا ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ چھُ گژھان شاگردٕے وۄستادس برونٛٹھ، وۄنۍ چھُ گژھان شاگردٕے وۄستادس برونٛٹھ۔ گوٚبُر میٲنۍ تھٲیزیو یاد، شاگرد اوس محمد بن اسماعیل البخاری، سٲری پٔرِو رحمت اللہ۔ وۄستاد اوس اسحاق ابن راہویہ، سٲری پٔرِو رحمت اللہ۔ وۄستادس گوٚو اکہِ دۄہ مجلس منٛز طمع۔ دوٚپُن، آسیا کانٛہہ سُہ یُس یہِ چھکریومُت ذخیرٕ، یُس وٕنکیٚس انتشارس اندر بصرہس منٛز، عراقس منٛز، ایرانس منٛز، مصرس منٛز، فلسطینس منٛز، عربہٕ کٮ۪ن مختلف علاقن منٛز، یُس یہِ حدیث رسول صلی اللہ علیہ وسلم مختلف سیٖنن منٛز محفوظ، مختلف افرادن نِش الگ الگ احادیث حفظ، آسیا کانٛہہ یُس اتھ کتٲبی شکل دِیہِ؟ وۄستادن کوٚر پنُن اظہار خیال، أمۍ کوٚر پنُن ارادٕ پیش۔ یکدم گوٚو شاگرد کھڑا۔ شاگردس اوس ناو محمد بن اسماعیل البخاری، سٲری پٔرِو رحمت اللہ۔ یکدم گوٚنٛڈ أمۍ کمر۔ یہِ اوس نہٕ سٲنۍ پٲٹھۍ موبایلَس پٮ۪ٹھٕے یوت آسان۔ ژٕ کٔژ گنٹہٕ، بہٕ کٔژ گنٹہٕ موبایلَس پٮ۪ٹھ خرچاوان؟ 4 گنٹہٕ، 5 گنٹہٕ توتہِ دۄہَس۔ مےٚ سمکھیو نا، پٔتمہِ لٹہِ تہِ ووٚن مےٚ کۄکر ننگ، مےٚ سمکھیو نا لڑکہٕ۔ لڑکہٕ چھُنہٕ سُہ مہنیو آز، وۄنۍ چھُ لڑکے ونان کٲشِر پٲٹھۍ، سُہ چھُ مہنیو، اولاد تٔمِس۔ دوٚپُن، مےٚ حظ کٔر پنٕنۍ موبایل ہسٹری چیک، مےٚ چھُ أکِس دۄہس منٛز 11 گنٹن چلومُت۔ کٔژن گنٹن؟ کٔشیٖرِ منٛز چھِ یِم تہِ مہنی، کورٮ۪ن چھُنہٕ وۄنۍ موبایل ترٛاونٕے، لڑکِیَن چھِ زٕ زٕ موبایل۔ ادٕ پتہٕ ما تٔگتن تِمن دعایہِ قنوت پرنُے، تگکھا؟ وتر حال چھُ کورِ زن پرژھا بہٕ حسن مجتبیٰ رضی اللہ تعالیٰ عنہس، یُس وِترِ ہُنٛد دعا ہیٚچھنوو ابو داؤد کہِ حوالہٕ رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس؟ ہیٚکیٛاہ ؤنِتھ؟ أمِس چھا پتہ؟ یُتھ نہٕ تۄہہِ ہتک گژھِ، آز چھُس بہٕ ییٚتہِ، آز ووٚن مےٚ اوے، اسا ویٖرِ چہِ کورِ، تۄہہِ یُتھ نہٕ ہتک گژھِ، بہٕ ییٚتیُک چھُس ویٖریُک، ویٖرِ چہِ کورِ زن پرژھا بہٕ۔ تٔمِس چھِ یِژٕے پتہ، ہاٹہِ بمبیہِ منٛز، ہالی وُڈس تہٕ بالی وُڈس منٛز کُس فیشن درٛاو۔ صُبحن گژھِ آسُن اننت ناگس منٛز، کۄکر ناگس منٛز۔ آز کم پلو چھِ لاگان سانہِ کورِ؟ منٛزٕ چھُ گژھان خاندارس تہٕ خاندارنہِ پلون پھیرٕ۔ تٔمۍ آسان لوگمُت ٹراوزر خاندارنہِ ہُنٛد۔ آز ما چھِ فرقٕے؟ سُہ ییٚلہِ ڈیوٹی نیران، سُہ دِوان پوٗرٕ نظر، تٔمۍ کٔمۍ سُنٛد آسان لوگمُت؟ آز چھا ٹراوزرس فرق خاندارنہِ تہٕ خاندارس؟ سُہ چھُ دِوان نظرہ تٔمِس پتہٕ نیٚبرٕ کنہِ باسان، ہتا مےٚ ہا لوگمُت خاندارنہِ ہُنٛد۔ آز چھِ قمیٖض تہِ برابر خاندارس تہٕ خاندارنہِ فیشنس منٛز۔ آز چھُنہٕ فرقٕے کانٛہہ پلون۔ حالانکہ اسہِ اوس ہٲیِتھ مُسلمان کورٮ۪ن تہٕ لڑکن۔ لعنت تٔمِس مردس۔ بہٕ چھُس نہٕ کران لعنت، بچٲوِنس پروردگار۔ لعنت چھُس کران محمد رسول اللہ۔ لعنت تٔمِس کورِ، لعنت تٔمِس مردس، یُس مرد ٲسِتھ کمن سۭتۍ رلیو، ییٚمۍ مشابہت کٔر کمن سۭتۍ۔ لعنت تِمن کورٮ۪ن، یۄس کوٗر ٲسِتھ کیٛاہ بنے؟ لڑکہٕ۔ اس شہر کا نقشہ ہی الٹا نظر آتا ہے، لڑکی نظر آتی ہے تو لڑکا نظر آتا ہے۔ یہِ کیٛازِ گوٚو؟ اسہِ پوٚر نہٕ قرآن تہٕ حدیث، اسہِ پوٚر باٹنی، زولوجی، کیمسٹری، فزکس۔ اسہِ سوٗزِ یونیورسٹی پنٕنۍ اولاد، تِم ییٚلہِ اورٕ پٔرِتھ آیہِ، تِم بنے ملحد، تِم بنے ایتھسٹ، تِم بنے ربس انکار کرن وٲلۍ۔ علامہ اقبالس کر تام کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ، جس علم کی تاثیر سے ہوتی ہے زن نازن، کہتے ہیں ارباب نظر اسی علم کو موت۔ ییٚمۍ علمن چٲنۍ زٔنۍ بنٲو مرد تہٕ مرد بنٲوٕن لڑکو لٲگۍ دوٗر، لڑکو لٲگۍ کٔڑۍ۔ آز چھِ لڑکن ہٕنٛدِس مستس کُن نظر تراوان، یِمن چھُ سٹایل کورٮ۪ن ہُنٛد۔ کورٮ۪ن ہٕنٛدِس مستس نظر تراوان، یِمن چھُ سٹایل لڑکِیَن ہُنٛد۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، پننٮ۪ن پننٮ۪ن گرن تہٕ محلن تھٲیِو نظر۔ جمعیت اہل حدیث چھِ امے خٲطرٕ وجودس منٛز آمٕتۍ، تاکہ أسۍ رنگہون پنٕنۍ بستی صبغۃ اللہ، ومن احسن من اللہ صبغۃ ونحن لہ مسلمون۔ تمہِ رنگہٕ سۭتۍ رنگہِ ہون پنُن گرٕ، یُس رنگ سوسایٹی دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ ونان، وَأَحْسَنُ مِنْكَ لَمْ تَرَ قَطُّ عَيْنِي۔ ژٕ چھُکھ ونان، میانیو أچھو چھُنہٕ کٕہٕنۍ تیوٗت خوٗبصوٗرت وٕچھمُت، یوٗتاہ خوٗبصوٗرت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پوٚز، نہ اوس یُتھ آمُت کانٛہہ، نہ یی یُتھ کانٛہہ، نہ اوس یُتھ کانٛہہ، نہ یی کائناتس منٛز یُتھ کانٛہہ، یُتھ نُندٕ تہٕ حسین و جمیل اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِہنٛز خوٗبصوٗرتی ٲسا ریشے مبارک سۭتۍ کِنہٕ ریشے مبارک کٲسِتھ؟ کمہِ سۭتۍ ٲس؟ ریشے مبارک اوسا زیوٗٹھ کِنہٕ ژھوٚٹ؟ لڑایہِ بغٲر حظ۔ ییٚتہِ کتہِ چلہِ حنفی شافعی؟ حنفیَن گوٚو کٹ کرُن، شافعیَن چھُنہٕ کٹٕے کرُن۔ چلیا؟ ژےٚ زن کٔرٕتھ داڑھ تہِ تقسیٖم۔ دوٚپُتھ، ہے، اہل حدیثن چھِ یلہٕ ترٛاوٕنۍ، دیوبندین گٔے اکھ مۄٹھ، یُس پتہٕ بیٛاکھ قٕسم چھُ، تِمن اگر نشانٕے یوت آسہِ، کیٛاہ اگر نشانٕے یوت آسہِ، یہِ بنووُتھ ژےٚ۔ اسہِ چھُ ساروی کھۄتہٕ زیادٕ میلان اعفوا اللحى، ریشس کٔرِو معاف، ریشس مہٕ کٔرِو کٹ وٹ۔ یہِ چھُ حدیث۔ ہاں، پتہٕ چھِ عملِ صحابہ میلان، تِم ٲسۍ اکھ مۄٹھ تھاوان کم از کم۔ مگر ییٚلہِ روایتس تہٕ راویس آسہِ پانہٕ ؤنۍ کُنہِ ساتہٕ تۄہہِ باسان تضاد، اختلاف، تتہِ چھُ اصوٗلِ حدیثس منٛز یِوان روایت مقدم، راوی نہٕ مقدم۔ یِمو اصوٗلِ حدیث پوٚرمُت آسہِ، أسۍ چھِنہٕ پران، بہٕ کیٛاہ کرٕ تتھ؟ یہِ چھُنہٕ مےٚ خطا کینٛہہ۔ ییٚلہِ روایتس تہٕ راویس آسہِ پانہٕ ؤنۍ اختلاف، تتہِ کیٛاہ چھُ مقدم؟ روایت۔ تتہِ چھُنہٕ راوی مقدم۔ روایت چھِ ریش ترٲیِو۔ روایت کیٛاہ چھِ؟ ریش ترٲیِو۔ ییٚتہِ دوٚپ کٲشِر جوانن، بہٕ چھُس خوٗبصوٗرت ییٚلہِ بہٕ صُبحٲے ٹوٗپہٕ آز لاگہٕ۔ ییٚلہِ بہٕ صُبحٲے پنُن پان، أتھۍ چھِ اکثر مُسلمان جمعہ دۄہٕے شیو کران۔ تِم چھِ یِوان کیٛاہ کٔنۍ بنٲیِتھ؟ پھش کٔنۍ بنٲیِتھ۔ مولویَس پٮ۪وان أمِسٕے کُن نظر۔ تِم چھِ پھش کٔنۍ بنٲیِتھ یِوان مسجد منٛز بیٚہوان دوٚیمِس صفس، ترٛیٚیمِس صفس۔ اسلام چھُ دپان، سُہ رنگ دِیِو پننِس وجوٗدس، یُس رنگ کائناتس دیُت جناب محمد رسول اللہ۔ مردس ونان، ژےٚ چھُے نہٕ قطعاً اجازت گۄڈو بۄن تراونس یزار۔ کورٮ۪ن ووٚنُن، ژےٚ چھُے نہٕ قطعاً اجازت گۄڈو ہیوٚر کھالنس۔ ادٕ کۄکر ناگ چہِ کورِ دوٚپُس، مےٚ وُچھی بالی وُڈس منٛز فیشن بنیومُت کیٛاہ؟ از چھے کورِ تھاوان گۄڈو ہیوٚر، لڑکہٕ تھاوان گۄڈو۔ ہُمِس اوس کھالُن گۄڈو ہیوٚر، ییٚمِس اوس والُن گۄڈو۔ مگر یہِ والہِ ہے أمِس بخاری، مسلم، ترمذی، ابو داؤد، ابن ماجہ۔ أمۍ ییٚلہِ نہٕ پوٚرُے، أمۍ کیٛاہ پوٚر؟ أمۍ پوٚر باٹنی، زولجی، کیمسٹری، فزکس۔ یہِ گوٚو بنگلہ دیش 32 لچھ رۄپیہِ ڈونیشن دِوان۔ یہِ گوٚو روٗس، یہِ گوٚو ایران، یہِ گوٚو بیٚکِس بیٚکِس جایہِ۔ ییٚلہِ یہِ تورٕ آو، پنٕنۍ یہِ ڈگری حٲصِل کٔرِتھ، ییٚتہِ ووٚنُن پننِس مٲلِس اورٕ یِتھ، "There is no creator of the universe." دوٚپنس، "یہِ ژٕ ونان چھُکھ رۄب چھُ، بہٕ چھُسے نہٕ رۄب مانان۔ بہٕ آسہٕ وۄنۍ پٔرِتھ۔" یہِ بنیو مُلحد، یہِ بنیو ایتھِسٹ۔ تہٕ پتہٕ چھُ یہِ مول پننِس ڈیکس دِوان ژنجہِ، "واے، مےٚ کوٚت سوزاو یہِ؟ کاش یہِ گۄڈے آسہِ ہا ژےٚ پرنومُت۔" ذلك الكتاب لا ريب فيه هدى للذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون۔ اگر أمۍ پوٚرمُت آسہِ ہے، تیٚلہِ گژھِ ہے نہٕ أمِس یہِ ایتھزم شکار، تیٚلہِ گژھِ ہے نہٕ أمِس یہِ الحادُک تصرف۔ حالانکہ الحاد چھُ سُے اپناوان تہٕ عملاوان یُس بے علم چھُ آسان۔ ساروی کھۄتہٕ غریٖب چھُ علمس منٛز آسان، سُہ گوٚو سُہ یُس زن ایتھزمُک شکار چھُ گژھان۔ تِمے یوت چھِ آسان ساروی کھۄتہٕ بے علم، تِمن چھُنہٕ کٕہٕنۍ علم آسان۔ علمہٕ وول گوٚو ایماندار۔ ایماندارس چھِ آسان معرفت رب، معرفت رسول صلی اللہ علیہ وسلم، معرفت قرآن۔ الحمدللہ، أمِس چھُ آسان قرآنُک علم۔ ییٚمِس قرآنُک علم آسہِ، سُہ کُس گوٚو؟ بقول عبداللہ ابن مسعود، یُس یتھ حدیثس راوی۔ وقت پوشا یا نہ پوشا، مےٚ یہِ ونُن اوس تہِ ہٮ۪کہٕ نہٕ بہٕ سورُے ؤنِتھ کینٛہہ، البتہ جلدی منٛز چھُس وننٕچ کوٗشش کران۔ عبداللہ ابن مسعود چھُ ونان رضی اللہ تعالیٰ، "من اراد العلم"، یُس وتر حال کیو مسلمانو منٛز یژھان بہٕ گوٚژھُس علمہٕ وول بنُن۔ کُس کُس چھُ یژھان بہٕ گوٚژھُس علمہٕ وول بنُن؟ بہٕ تہِ تُلہٕ اتھ تھوٚد، تَلہٕ سا کُس کُس چھُ یژھان؟ بہٕ تہِ۔ الحمدللہ۔ فرمان، "فلیقرأ القرآن"۔ علم حٲصِل کرنہٕ خٲطرٕ چھُ ضروٗر قرآن پرُن۔ کیٛاہ چھُے پرُن؟ یُس تہِ علم ژےٚ ضروٗرت چھُے، تَمہِ خٲطرٕ کیٛاہ چھُے پرُن؟ یُس قرآن پرِ، سُہ یوٚت گژھِ، تٔمِس چھُ تَتہِ عزت تہٕ وقار۔ مےٚ تہِ چھِ زٕ ترٛےٚ حرف پٔرمٕتۍ۔ مےٚ کَرے کوٗشِش، بہٕ گژھٕ تھوڑا، گژھٕ بہٕ ریلیف، ریلیکس کرٕ۔ پننہِ جایہِ کرے أمۍ کوٗشِش۔ مےٚ چھِ ؤریَس زٕ زٕ ترٛےٚ ترٛےٚ پروگرام پرٛٮ۪تھ دۄہ آسان۔ مےٚ ووٚن والد صٲبن، "تَلہ دِ رٮ۪تھ کھنٛڈ نٮ۪بر، یہِ چِلَے کلان دِ نٮ۪بر، ییٚتہِ حظ چھُکھ تھکان، مٲلِس ماجہِ چھِ آسان فِکر بچہِ سٕنٛز۔" مےٚ دوٚپ، "بہٕ گژھٕ نٮ۪بر۔" یُتھُے بہٕ نٮ۪بر گوس، تَتہِ لٔج پتہ جماعتس، ییٚتہِ چھُ آمُت پھلٲنۍ۔ تِمو دوٚپ، "ژےٚ چھِ زٕ ترٛےٚ حرف پٔرمٕتۍ، ییٚتہِ تہِ دِمہوے نہٕ بیٚہنہٕ۔" ییٚمۍ قرآن پوٚر زٕ، ترٛےٚ، ژور، پانٛژھ حرف، سُہ یوٚتتھس گژھِ، تٔمِس چھُ تَتھٮ۪نس عزت تہٕ وقار۔ أسۍ چھِ عزت ژھانڈان، ییٚلہِ مےٚ برینڈڈ پلو آسن لٲگِتھ۔ ژےٚ چھےٚ پتہ یہِ کۭتِس چھُ ٹریک سوٗٹ؟ یہِ چھُنہٕ عام کمپنی ہُنٛد کینٛہہ، یہِ چھُ 17,000 ٹریک سوٗٹ۔ أمِس چھُ باسان، یُس زن مےٚ برینڈڈ ٹریک سوٗٹ چھُ لٲگِتھ، ٹریک سوٗٹس منٛز چھُ عزت۔ ژھیٚنہِ منٛز ٹوٗپۍ ٲسۍتن، اگر ژےٚ بخاری کتاب الصلاۃ پٔرمٕژ آسٮ۪تھ، تتہِ چھُ ونان حضرت جابر رضی اللہ تعالیٰ عنہ فرماوان، بہٕ زانکھ 70 صحابہ۔ کٔژ؟ 70 صحابہ۔ اللہ اکبر۔ یم در زمانہ محمد رسول اللہ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ تِمن 70 صحابن اوس نہٕ پننہِ زندگی منٛز دوٚیِم قمیض یزار لاگنہٕ خٲطرٕ کینٛہہ۔ کٔژ؟ 70 صحابہ، یِمن نہٕ دوٚیِم قمیض یزارٕے اوس لاگنہٕ خٲطرٕ، مگر یِمن اکوے قمیض یزار تھاون والٮ۪ن کوٚر ربن انعام عطا، رضی اللہ عنہم ورضوا عنہ۔ پلو کیٛاہ چیٖزا چھُ؟ آز چھُ تصرف گوٚمُت جوانس، مےٚ گژھِ گٲڑۍ آسٕنۍ، اکہِ دۄہ اکھ تہٕ بیٚیہِ دۄہ۔ آز چھُ تصرف گوٚمُت جوانس، مےٚ گژھِ آسُن اینڈرایڈ فون۔ فون کیٛاہ کتھ چھِ؟ فونن منٛز چھا عزت؟ آز چھُ تصرف گوٚمُت جوانس، مےٚ گژھِ آسٕنۍ برانڈڈ پلو۔ پلون منٛز چھِ عزت ظٲہِر۔ ان اللہ لا ينظر الى صوركم ولا اموالكم۔ اللہ تعالیٰ چھُنہٕ تُہنٛدٮ۪ن صوٗرتن تہٕ تُہنٛدِس مالس وٕچھان۔ مالہٕ سۭتۍ چھُنہٕ عزت۔ قارونس کۭژاہ دولت ٲس، ہامانس کۭژاہ دولت ٲس۔ سورہ قصص چھُو نا پوٚرمُت؟ اللہ اکبر۔ أمۍ سٕنٛز دولت تیٖژ، قرآن ونان، دپان أمۍ سٕنٛدٮ۪ن خزانن ہٕنٛز کۄنٛزٕ ٲس تُلان اکھ مضبوٗط جماعت۔ تِمن تہِ اوس کمر جُکان ییٚلہِ تِم قارون سٕنٛدٮ۪ن خزانن ہٕنٛز کۄنٛزٕ تُلان۔ قارونس دیُتا عزت ربن۔ تتہِ اوس موسیٰ علیہ الصلوۃ، یُس مصر پٮ۪ٹھ پکنو پیدل مدین رب کائناتن۔ مصر پٮ۪ٹھ کوٚت؟ مدین۔ مدینس منٛز ییٚلہِ ووت، اتہِ وٕچھُن اکھ جماعت اکھ پننٮ۪ن اتھ جبس تریش چاوناوان۔ اتہِ وٕچھُن لڑکی جوڑا، کورِ جوڑا، باحیا الگ۔ دوٚپُن، کوریو، تُہۍ تہِ چانٲیہُن پنُن یہِ جب تریش۔ فرموکھ، أسۍ چھِ باحیا، أسۍ چھِنہٕ یژھان یِمن سۭتۍ ٹچ کرُن کینٛہہ۔ یِم مۄکلٲیِن، أسۍ دِمو لاسٹس پننِس جبس تریش۔ یہِ اوس بہادُر، وکان عند اللہ وجیہا، سورہ احزابس منٛز۔ یہِ اوس سٮ۪ٹھاہ جاہ و حشمت تھاون وول، علمہٕ کِنۍ، عملہٕ کِنۍ، جسمہٕ کِنۍ۔ موسیٰ علیہ الصلوۃ، أمۍ ژھٕنۍ نا قبطیس، کیٛاہ ژھٕننس؟ سُہ گوٚو أتھۍ سۭتۍ ہلاک۔ یہِ اوس سٮ۪ٹھاہ طاقتہٕ وول۔ أمۍ دیُت سارنٕے دَکہٕ۔ یِہُنٛدُے جب چاونووُن گۄڈٕنٮ۪تھ تریش۔ تِم گٔے گرٕ۔ یہِ بیوٗٹھ أکِس کُلِس تل، سورہ قصصس منٛز رب کران بیان۔ أمۍ کوٚر کُلِس تل آرام، ترٛاونہٕ وِزِ دُعا، رب انی لما انزلت الی من خیر فقیر۔ عرشہِ والہِ نہ چھُم مکان، عرشہِ والہِ نہ چھُم دُکان، عرشہِ والہِ نہ چھُم پایہِ مبارکن قربان، عرشہِ والہِ نہ چھُم کُنہِ جایہِ کھٮ۪ن چٮ۪ن، نہ چھُم کُنہِ جایہِ پناہ گاہ۔ وۄنۍ یہِ کینٛژھا فقیٖرس سوزکھ، فقیٖر بٔنِتھ چھُے دُعا کران۔ موسیٰ علیٰ نبینا علیہ الصلوۃ مصر پٮ۪ٹھ پکنو پیدل مدین تام رب کائناتن۔ مفسرین چھِ لیکھان، پایہِ مبارکن ووت خوٗنہِ مبارک۔ اتہِ اوس نہٕ کِہیٖنۍ، ییٚتہِ یہِ آرام کرِ ہے، کُلِس تل ترٛووُن آرام۔ پتہٕ کوٚرُس چارٕ سازن پنُن چارٕ، کٔرنیو تۄہہِ تہٕ تٔمۍ مےٚ تہِ چارٕ۔ آمین یا رب العالمین۔ مگر پلوو، گاڑیو تہٕ یِمو موبایلو سۭتۍ چھُنہٕ عزت۔ فلیقرأ القرآن، یُس تۄہہِ منٛز یژھُن بہٕ گوٚژھُس عزتہٕ وول، احترام وول بنُن، مےٚ گوٚژھ پرٛٮ۪تھ جایہِ مقام تہٕ وقار میلُن۔ فلیقرأ القرآن، سُہ کیٛاہ پٔرۍزیو؟ قرآن۔ آز چھُ ونٛدٕ، درسِ قرآن گوٚژھ، درسِ حدیث گوٚژھ آسُن مسجدن منٛز۔ سلام پھِرتھٕے یوت نٮ۪بر نیرُن، شام پٮ۪ٹھ کھۄفتن تام کۄس کٲم چھِ وتر حال کٮ۪ن مسلمانن؟ ادٕ چھِ مسجد لۄکٕٹ، 10 جوان ٲسۍتن، 20 جوان ٲسۍتن، یکدم کوٚر پننِس تحصیلس کُن رجوع۔ ہفتہٕ وار تھوو درسِ قرآن تہٕ درسِ حدیث۔ درسِ قرآن تھوو أڑِس گنٹس۔ یہِ چھُ کرتام اَسہِ فٲصلہٕ کوٚرمُت، ہفتہٕ وار گژھِ اجتماع کرُن۔ پرٛٮ۪تھ کانٛہہ سون یوٗنٹ کران چھِوا؟ تتھ منٛز گژھِ آسُن أڑِس گنٹس درسِ قرآن، درسِ حدیث۔ پتہٕ گژھِ پننٮ۪ن جوانن پرٛژھُن، فجر چھِوا پران باجماعت؟ کھۄفتن چھِوا پران؟ ؤنِو، تلاوت کۭژاہ کٔروٕ یتھ ہفتس؟ یہِ گژھِ نا پرٛژھُن پننٮ۪ن جوانن۔ تۄہہِ ما شک 10 رۄپین ہٕنٛز ممبرشپ ژٹو أسۍ 3 وٕہٕرۍ تہٕ جنتٕچ سرٹیفکیٹ میج اَسہِ؟ ممبرشپ جمعیت اہل حدیثٕچ 10 رۄپین، 15 رۄپین ہٕنٛز ژٹنہٕ سۭتۍ چھنہٕ جنتٕچ سرٹیفکیٹ میلان۔ یہِ چھُ ڈسپلن مینٹین کرنہٕ خٲطرٕ۔ یِمو کۭژاہ محنت چھِ کٔرمٕتۍ، کۭتیاہ چھِ 3 ؤرین اندر یتھ کتاب و سنت کِس منہجس سۭتۍ جُڑیمٕتۍ۔ وترِ حلقو مسلمانو کۭژاہ محنت چھِ کٔرمٕژ، کِنہٕ چانہِ تہٕ میانہِ کردار سۭتۍ چھُ اکھ اکھ ژلنٕے؟ ژلان چھا کِنہٕ ہُران چھُ؟ مےٚ سا سیوٚدُے ؤنِو۔ ژلان چھا؟ کیازِ ژلان؟ چون تہٕ میون کردار، چون تہٕ میون گفتار چھُنہٕ میٲنِس منہجس سۭتۍ رلان، میٲنِس دعوتس سۭتۍ رلان۔ چون تہٕ میون گفتار چھُ تتھ سۭتۍ متضاد۔ اگرچہ ہمیں تعداد مطلوب نہیں ہے، ہمیں نہ کل تعداد مقصود تھا نہ آج ہے۔ اگر ہم تھوڑے ہوں گے لیکن تھوڑے کتاب و سنت پہ عمل پیرا رہیں گے، ہمارے لیے کافی و شافی ہے۔ نہ ہم کوانٹٹی کے کل قائل تھے، نہ آج ہے، نہ آنے والے کل میں ہم قائل رہیں گے۔ ہمیں تعداد مطلوب نہیں ہے، لیکن ہم جتنے ہیں، ییٖتیٛاہ أسۍ چھِ، اگر تِتی زٕ ہاین پنُن کردار تہٕ گفتار، تِم زٕ چھِ کٲفی۔ تہٕ آج ہمارا تعداد لاکھوں میں ہے۔ تِم ٲسۍ کٔژ تام زٔنۍ، تِہُنٛد چھاپ اوس سٲرسٕے دُنیاہس۔ کوٗتاہ اوس؟ فاروق اعظم اوس، سٲری پٔرِو رضی اللہ۔ مدینہ شریف منٛز قیصر تہٕ کسراہس کُن کران رۄخ۔ کسراہس ٲسۍ دپان، سٲنِس سرزمیٖنس کُن کوٚر رۄخ کٔمۍ؟ فاروق اعظمن۔ سُہ اوس تتہِ گژھان مرعوب۔ آز چھُکھ ژٕ ٹچنگ 2 ارب۔ کٔژ ارب؟ وزنہ چھا کینٛہہ؟ وزنہ چھا؟ تِم ٲسۍ کٔژ تام زٔنۍ، تِم ٲسۍ سٲرسٕے دُنیاہس پٮ۪ٹھ کران راج۔ تہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ، أمِس فرمو رسول اکرم صلی اللہ علیہ وسلم، کیٛاہ چھُکھ وٕچھان؟ یِمو مستوراتو کٔر پنٕنۍ کتھ بنٛد، ییٚلہِ یِمن پرتو پیوٚو فاروق اعظمس سُنٛد۔ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ ٲسۍ کران لگہا تِہنٛدِس اخلاقِ مبارکس، تِہنٛزِ نرمی، تِمن سۭتۍ ٲسۍ تِم کران پنُن مسلہٕ شیئر۔ مگر ییٚلہِ اورٕ ژاو فاروق اعظم رضی اللہ تعالیٰ، تِمو لٲج أتھۍ سۭتۍ خاموشی کرٕنۍ، تِمو ہیوٚک نہٕ امہِ پتہٕ کلام کٔرِتھ۔ اللہ اکبر۔ ییٚلہِ یِمو ژھۄپہٕ کٔر، اسنا ترٛوو محمد رسول اللہ۔ کیٛاہ منظر آسہِ ہے تمہِ مجلسہِ ہُنٛد۔ اللہ اکبر۔ خاموشی کٔر محمد رسول اللہ۔ اسنا ترٛوو پیغمبر کریم صلی اللہ علیہ وسلم۔ فرموس، یِم ہسا آسہٕ مےٚ سۭتۍ کران وٕنیُک تام کلام، یِمن پیٚیہِ چٲنۍ نظر، یِمو کوٚر کلام کرُن۔ فاروق اعظمس گوٚو یہِ سٮ۪ٹھاہ برعکس، فرموونکھ، "اے پننہِ نفسہٕ کیو دُشمنو، مےٚ تھی چھُو ژھۄپہٕ کران تہٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ چھُو بڑِ بڑِ کلام۔" فرموس، "ہے فاروق رضی اللہ تعالیٰ، ژٕ کیٛازِ چھُکھ یِمن رعب کران؟ ژٕ چھِہم سُہ، یپٲرۍ ژٕ پکان چھِہم، شیطان چھُ وتھ بدلاوان۔ شیطان چھُنہٕ تپٲرۍ پٔکِتھ ہٮ۪کان کینٛہہ، یپٲرۍ پکان چھُ فاروق اعظم رضی اللہ تعالیٰ۔" مگر آز چھُ فاروق اعظم سُنٛد سپوٗت، أمِس چھُ شیطانن نال۔ آز چھُ فاروق اعظم سٕنٛز کوٗر۔ یُتھ نہٕ غلط فہمی، أسۍ چھِ سٲری فاروق اعظم سٕنٛدۍ فرزند۔ وترحالٕچ کوٗر چھِ فاروق اعظم سٕنٛز کوٗر، کیازِ میٲنۍ نسبت چھِ تِمن سۭتۍ۔ آز چھِ أمۍ سٕنٛدی سپوٗت ژٕ تہٕ بہٕ۔ مگر مےٚ چھُ دۄہس تہِ شیطان گیراو کٔرِتھ، راتس تہِ شیطان گیراو۔ نہ چھُ دۄہس میٲنۍ کوٗر بچان، نہ چھِ راتس میٲنۍ کوٗر بچان۔ آز چھِ مول تہِ پریشان، بوے تہِ پریشان۔ آز کم گُل چھِ کھِلاوان سٲنۍ کوٗر تہٕ سون لڑکہٕ، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ وجہ کیا؟ فَلْيَقْرَأِ الْقُرْآنَ۔ اگر پھر سے اٹھنا چاہتے ہو، اگر پھر سے عزت کی زندگی جینا چاہتے ہو، عزت نہ دینار سے حاصل ہوگی، نہ درہم سے حاصل ہوگا۔ عزت اگر چاہتے ہو تو پھر قرآن پڑھنا، بخاری پڑھنا۔ بخاری چھا پٔرمٕژ؟ پٔرمٕژ چھا؟ وترحال کِس مسلمانس زن دپہٕ بہٕ، ون کۭتیاہ مسلمان جوان چھِ ییٚتہِ تِم یِمو ڈبل MA کٔرِتھ پتہٕ چھُکھ بخاری شریفُک تعارُف چھُکھا؟ اسحاق ابن راہویہ ہس گوٚو شوق، 16 پٮ۪ٹھ 18 ؤری کٔر محنت امام بخاریَن، سب پڑھیے رحمت اللہ۔ کٔژن ؤرین؟ 16 پٮ۪ٹھ 18 ؤری۔ کٔمۍ کٔر محنت؟ 18 ؤرین پھیُر گامہٕ گامہٕ، کوچہٕ کوچہٕ، گلی گلی، فردن فردن۔ کُس حظ؟ امام بخاری، عطر اللہ مرقدہ ورحمۃ اللہ علیہ۔ پتہٕ اوس بوزان ہُمِس نِش چھُ حدیث، گژھان اوس، ہُمِس نِش چھُ حدیث، گژھان اوس۔ پتہٕ ییٚلہِ اورٕ اوس حدیث انان جمع کٔرِتھ، حدیث پننہِ کتابہِ منٛز لیکھنہٕ برونٛٹھ اوس گۄڈٕنیتھ غسل کران۔ کیٛاہ اوس کران؟ پتہٕ اوس پران زٕ رکٲژ نفل۔ کٔژ رکٲژ؟ زٕ رکٲژ نفل۔ پتہٕ اوس دعا کران، دپان اوسُس، پروردگارا، مےٚ کوٚرُے پننہِ طرفہٕ تحقیق، مگر یتھ کتابہِ منٛز گوٚژھ نہٕ سُہ کانٛہہ حدیث گژھُن یُس سندن کمزور۔ پرٛٮ۪تھ کُنہِ حدیثس پننہِ کتابہِ منٛز رقم کرنہٕ برونٛٹھ اوس گۄڈٕ غسل کران، بیٚیہِ اوس زٕ رکٲژ نماز پران۔ شرف دیُتُس ربن۔ قرآن مجید پتہٕ یۄس صحیح ترین کتاب بنے، سۄ کۄس بنے؟ بخاری شریف۔ آز چھُ عبرتُک جوان ڈبل MA کٔرِتھ، أمِس چھُنہٕ بخاری شریفُک ناو تہِ معلوم۔ چھُسا؟ أمِس چھِ پتہ بخاری شریف، أمِس چھَنہٕ یہِ پتہٕے اتھ کیٛاہ چھُ پوٗرٕ ناو۔ الصحیح الجامع المسند من احادیث رسول اللہ صلی اللہ علیہ وسلم سننہ و ایامہ۔ پتہ چھا سا؟ لڑاے بغٲر حض، پتہ چھا سا؟ تیُتھ چھُ بحث کران فونس پٮ۪ٹھ۔ 1.5 گھنٹس چھُ مشتاق احمد ویری واز پران، یہِ چھُ آسان تٔکیس سۭتۍ لپٹن چاے کپا چٮ۪تھ، پتہٕ دپان أمِس توٚگ نہٕ وازٕے پرُن۔ أمِس نہٕ بخاری شریفُک ناو پتہ، أمِس نہٕ علمُک تعارف۔ یہِ چھُ عالمس سٕنٛدِس وازس کمنٹ کران، دپان، he is illiterate, he is illiterate, he is nothing. یہِ چھُنہٕ کِہیٖنۍ۔ أمِس زَن پرٛژھا بہٕ علم کیٛاہ گوٚو، مےٚ چھُ پوٗرٕ پننہِ جایہِ یہِ پتہ، یہِ بہٕ قوم زانان چھُس۔ ییٚتہِ چھِ 60% جوان تِم، یِمن نہٕ علمٕچ تعریف تہِ آسہِ وُنہِ معلوم۔ علمس کیٛاہ چھِ ونان، علم کیٛاہ گوٚو، ما معنی العلم، یہِ تہِ آسہِ نہٕ 60% جوانن معلوم۔ اگر عزت چھِ یژھان، تیٚلہِ چھُ قرآن پرُن۔ عبداللہ ابن مسعود کیٛاہ چھُ ونان؟ فإن فیہ علم الاولین والآخرین۔ أتھۍ قرآنس منٛز چھُ اولینن ہُنٛد علم تہٕ آخرینن ہُنٛد علم۔ أتھۍ قرآنس منٛز چھُ، یِہوٚے چھُ منبع العلوم، یِہوٚے چھُ سرچشمہ ہدایت۔ یِمو یہِ قرآن پوٚر، مےٚ کُن تھٲیزیو توجہ تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام، کیازِ دوٗر دراز چھُ واتُن مُسلمانن۔ مُسلمان وٕچھ مےٚ کھڑا، مےٚ گوٚو پننہِ جایہِ تکلیف، یِم کیازِ روٗدۍ کھڑا، مگر جاے ٲس نہٕ ییٚتہِ کینٛہہ، یِمن پیوٚو کھڑا روزُن۔ اُمید چھم انشاءاللہ یِمن دی اجر عظیم انشاءاللہ، تۄہہِ تہِ دی، مےٚ تہِ دی اجر عظیم پروردگار، آمین۔ مگر یِمو یہِ قرآن پوٚر، تِمو کوٗتاہ مقام تہٕ وقار زیوٗن۔ أکۍ سٕنٛز کرٕ بہٕ مثال پیش تہٕ تٔتھۍ سۭتۍ کرو اختتام۔ ییٚمۍ سُنٛد مےٚ شروٗع کوٚر تہٕ اختتام تہِ کرو أمۍ سٕنٛدسٕے پٮ۪ٹھ۔ گۄڈٕنیُک یُس حدیثس راوی اوس، سُہ کُس اوس؟ معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ أمۍ اوٚن 18 وُہٕرۍ ایمان۔ کٔژ وُہٕرۍ؟ تاریخ ونان 35، 36 یا 37 وُہُر گُزریو۔ اگر 35 وُہُر گُزریو، تیٚلہِ کٔژ آیس؟ 17 ؤری۔ اگر 36 وُہُر تیٚلہِ، اگر 37 وُہُر تیٚلہِ، یا آیس 17 یا 18 یا 19 ؤری عمر اسلام اننہٕ پتہٕ۔ 19 ؤرین پوٚرُن یُتھ قرآن، یُتھ دیٖن تہٕ یُتھ اسلام۔ کٔژن ؤرین؟ بہٕ ہیوٚتنس بوٚڑُن وۄنۍ، ژٕ تہِ ہیوٚتنکھ بوٚڑُن۔ اللہ اکبر۔ أمۍ پوٚر 17، 18، 19 ؤرین تیوٗتاہ دیٖن۔ نبوت چہِ زبٲنۍ مبارکہ آیہِ بشارت دِنہٕ، اعلم امتی بالحلال والحرام۔ 1 لچھ یا 1.5 لچھ قریب ٲسۍ صحابہ۔ 2.5 لچھو صحابو منٛز یُس ساروی کھۄتہٕ زیادٕ حلال و حرامُک علم تھاون وول، سُہ کُس چھُ؟ معاذ ابن جبل۔ کٔژن ؤرین کٔرٕن محنت؟ 17 ؤرین۔ ژٕ تہٕ بہٕ ہیٚتِن 30 وُہٕرۍ واتٕنۍ، 40 وُہٕرۍ واتٕنۍ، 50 وُہٕرۍ واتٕنۍ۔ وۄنۍ ہیوٚتنس بہٕ تہِ بوٚڑُن۔ بہٕ ییٚلہِ آز چھُس نظر دِوان، بہٕ کتہِ اوسُس کُرسی پٮ۪ٹھ بیٚہوان؟ بہٕ اوسُس ژور ژور خطبہٕ کھڑا دِوان، پانٛژھ پانٛژھ خطبہٕ۔ مےٚ چھِ شےٚ خطبہٕ تہِ دۄہس دِتمٕتۍ کھڑا۔ کٔژ خطبہٕ؟ شےٚ خطبہٕ تہِ۔ آز چھُ مےٚ اکھ خطبہٕ تہِ مُشکِل گژھان۔ آز چھُس بہٕ کُرسی انان۔ بہٕ تہِ ہیوٚتنس بوٚڑُن، تُہۍ تہِ ہیٚتِو بوٚڑُن۔ ؤنِو، یِم 30 وُہٕرۍ وٲتۍ، ؤنِو، اگر بہٕ دپکھ اتھٕ تُلِو تھوٚد، ؤنِو قرآنٕچ تفسیٖر، قرآن کتھ چھِ ونان؟ ؤنِو سا، قرآن کتھ چھِ ونان؟ ہیٚکہِ نا ؤنِتھ؟ لڑایہِ بغٲر۔ لڑایہِ؟ اگر یہِ مردس پرنہٕ سۭتۍ آسہِ ہے حٲصِل گژھان، تیٚلہِ پرِہن گۄڈٕ صحابہ۔ یہِ چھُنہٕ مردس پرُن، یہِ چھُ زِندس پرُن قرآن۔ یہِ چھُنہٕ مردس پرُن۔ اسہِ کمن پوٚر قرآن؟ کمن پوٚر؟ لڑاے بغٲر حض، یا پوٚرُس قبرستانس منٛز، یا ژوٗرمِس پٮ۪ٹھ، یا 40مِس پٮ۪ٹھ۔ یہِ چھا مردن ہٕنٛز کِتاب کِنہٕ زِندن ہٕنٛز؟ یتھ اُمتس کرِ مُقدم محمد رسول اللہ۔ سورہ فرقان چھِ پرٕنۍ۔ پرٛژھِو پننٮ۪ن یِمن ذمہٕ دارن۔ تۄہہِ چھُو ذمہٕ دار دٔچھِنۍ کھووُر۔ مُقدم کرنُک وجہ کیٛاہ آسہِ؟ وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا۔ ییٚلہِ وَنہِ رسول صلی اللہ علیہ وسلم، یا رب، اے میانہِ رب، إن قومي، یہِ چھُ میون قوم، اُمت، اتخذوا هذا القرآن مهجورا، یِمو چھُ یتھ قرآنِ مجیدس سۭتۍ کوٚرمُت وورٕ ماجہِ ہُنٛد سلوٗک۔ یِمو چھُ یہِ قرآنِ مجید ترٛوومُت پسہِ۔ یِمو اوس اکہِ رمضان کھولمُت قرآن، وۄنۍ کھولن بیٚیِس رمضانس پٮ۪ٹھ۔ تیٚلہِ سا اتھ تُلِو تھوٚد، ییٚمۍ زندگی منٛز 40 وُہُر وٲتِتھ اکہِ لٹہِ چھُ قرآنِ مجیدُک تفسیٖر پوٚرمُت مُکمل، اکہِ لٹہِ۔ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام پوٚرمُت چھا؟ سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام۔ یہِ قرآنِ مجید چھُ پرنٕچ کِتاب، ہیٚچھنٕچ کِتاب۔ معاذ ابن جبلن پوٚر تہٕ پتہٕ دِژ مستدرک حاکمٕکہِ حوالہٕ بشارت۔ فرمووُکھ، إن معاذ ابن جبل رضي الله عنه أمام العلماء يوم القيامة برطوة۔ قیامت گژھِ بپا، عٲلمن ہٕنٛز جماعت تہِ آسہِ الگ۔ عٲلمن یُس قیادت آسہِ کران قیامت دۄہ، عٲلمن آسہِ قیادت کران اکھ، تِمن ہُنٛد قٲیِد آسہِ قیامت دۄہ، سُہ آسہِ معاذ ابن۔ اسلٲمی عمر کٔژ آیس؟ 17 ؤری۔ کٔژ ؤری؟ 17 ؤرین کٔرٕن یِژھ محنت۔ آدم صٲبس پٮ۪ٹھ قیامتس تام یِم عٲلم وۄتھن، تِمن آسہِ سردار قیامت دۄہ کُس؟ معاذ ابن جبل رضی اللہ۔ اگر ہم بھی سردار بننا چاہتے ہیں، نہ کپڑوں سے سرداری ملے گی، نہ بڑے بڑے مکان تعمیر کرنے سے سرداری ملے گی، نہ 20 کنال زمین پر ہائی ڈینسٹی باغ بنانے سے سرداری حاصل ہوتی ہے، نہ لاکھوں روپیہ بینک بیلنس رکھنے سے سرداری ملتی ہے۔ سرداری اگر کسی کو مطلوب ہے تو قرآن سے رشتہ مضبوط کیجیے، اپنے رسول صلی اللہ علیہ وسلم سے رشتہ مضبوط کیجیے۔ ہمارے گھروں میں اگر کوئی کتاب غریب بنی ہوئی ہے، وہ قرآن ہے۔ سب سے غریب اگر کوئی کتاب ہمارے گرد و نواح میں پائی جاتی ہے، وہ قرآن ہے۔ ہم قرآن سے بیگانہ ہے، ہم قرآن سے بھاگے ہوئے ہیں، ہم دین سے بھاگے ہوئے ہیں، ہم رسول سے بھاگے ہوئے ہیں صلی اللہ علیہ وسلم۔ خدارا نزدیک آ کر اس قرآن کا وفادار بنیے، اپنے دین کا وفاشعار بنیے، پھر دیکھیے زندگی میں آپ کو کیا نہیں ملے گا۔ روپیہ کیا چیز ہے، عزت کیا چیز ہے، مقام کیا چیز ہے، مرتبہ کیا چیز ہے۔ آپ جہاں جاؤ گے وہاں آپ کو عزت کا تاج سر پر رکھا جائے گا، لیکن شرط یہ ہے قرآن سے وفاداری کا کردار دکھائیے، حدیث کا وفادار اپنے آپ کو پیش کیجیے۔ امید چھم یہ اجتماع بنہِ سانٮ۪ن جوانن پنٕنۍ زندگی بدلاونُک سبب انشاءاللہ۔ درسِ قرآنس بیہمو انشاءاللہ، درسِ حدیثس بیہمو انشاءاللہ۔ قرآن کرو ہیٚچھنٕچ کوٗشِش، پنٕنۍ جماعت کرہون مضبوٗط، پنُن منہج کرہون مضبوٗط۔ ہیٚرِ کنہِ دِمہوکھ آز دارِ تہٕ دروازٕ۔ یہِ بٔنِس پورس چھِ دارِ، ہیٚرمِس پورس چھیی نہٕ، دِمہوکھا؟ نہ زورٕ پہن ؤنِو۔ کٔژ دارِ چھو ہیٚرِ؟ کٔژ حض دارِ؟ ہاں؟ ٲٹھ۔ ٲٹھ دارِ، دروازٕ اکھ۔ دِیِو تیٚلہِ دارِ ٲٹھ، وٕچھو کُس دی گۄڈٕنِچ۔ بہٕ وٕچھِ ہا تیٲری کٔرمٕژ، بہٕ وٕچھِ ہا آز تۄہہِ کوٗتاہ گوٚو یہِ وازُک اثرا۔ رب العالمین کرِ تٔمِس سۭتۍ محبت یُس أکِس اکھ پٮ۪ٹھ خرچاوان آسہِ۔ بہٕ وٕچھِ ہا گۄڈٕنیُک کُس بنہِ خرچاوَن وول، گۄڈٕنِچ دٲر دِنہٕ وول۔ کُس سا دی گۄڈٕنِچ دٲر؟ کُس سا دی دروازٕ اکھ؟ پنُن محترم دپان میٲنۍ گٔے اکھ۔ پنُن نایب صدر صٲب دپان، میٲنۍ گٔے اکھ، گٔے زٕ، وۄنۍ روز شےٚ دارِ۔ اہن حظ، ترٛیٚیِم یپٲرۍ، ترٛیٚیِم پنُن محترم، ژوٗرِم پنٕنۍ محترم، وۄنۍ روز ژور دارِ، ژور دارِ۔ اہن حظ، پوٗنٛژِم الحمدللہ، پنٕنۍ پوٗنٛژِم تہِ، شیٚیِم دٔچھِنۍ کِنۍ، دٔچھِنۍ کِنۍ، نہ سا وۄنۍ روز ترٛےٚ دارِ۔ تھوڑا ہمت، حوصلہٕ، انشاءاللہ۔ اکھ دٲر گٔے شےٚ دارِ، وۄنۍ روز زٕ دارِ۔ پٔتۍ کِنۍ گٔے اکھ ستھ، بیٛاکھ گٔے ٲٹھ، دارِ آیہِ ٲٹھ۔ دروازٕ یُس ییٚتہِ دی مسجد دروازٕ، جنتُک دروازٕ کھولٮ۪س پروردگار۔ کُس یژھان مےٚ گژھِ جنتُک دروازٕ کھولُن پروردگار؟ کُس یژھان؟ پنُن محترم، اللہ تعالیٰ کٔرنو جنتہٕ کٮ۪ن دروازن اندر ٲٹھوَے دروازٕ اہل و عیال خٲطرٕ کھوٗلِتھ پیش، چۄیہِ تہٕ مےٚ تہِ ٲٹھوَے دروازو کٔرنو آلو پروردگار۔ ٲٹھ دارِ آیہِ، اکھ دروازٕ تہِ آو۔ یِمو ناو ووٚن تِم یِن برونٛہہ کُن، دعا کرو ربِ کائناتس، رب العالمین بنٲونو جنت الفردوسس اندر گرٕ، رب کٔرنو بیمارن شفا۔ مےٚ یی نہٕ از، تُہۍ کٔرِو انشاءاللہ، بہٕ کرٕ میٲنۍ جملہٕ، پتہٕ کرن جاوید صٲب انشاءاللہ نیملی دعا۔ اللہ تعالیٰ کٔرِنۍ ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، قرض دارن ہٕنٛدِس قرضس کٔرِن نکھوت، بے اولادن کٔرِن اولاد صالح عطا۔ پروردگارا، یہِ تحصیل پھٔلراونس تہٕ پھوٗلراونس اندر یِم وٕنکیٚنس عظیٖم کردار صدر محترمس تٔمۍ سٕنٛز باڈی پیش کران، ناظم تحصیلس، نائب صدرس، ناظم تبلیغس سان، حلقہٕ صدورن، مقٲمی جمعیت کٮ۪ن ذمہٕ دارن، شورا ممبرن، مشاورت کٮ۪ن تہٕ عام میٲنۍ پٲٹھۍ ممبرن سان، یِمن سارنٕے سامعیٖنن ؤلِن عزت و وقارُک دستار۔ رب العالمین کٔرنو قرضس نکھوت، رب العالمین ہٲونو دیٖنُک بہار۔ راقب صٲب چھُ اَسہِ خطیب پنُن نونہال، یِمو دیُت 1000 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، بے اولادن کٔرِن اولاد صالح عطا۔ پروردگارا، طلبہ طالبات کرُکھ کامیاب۔ پروردگارا، ییٚمہِ گامہٕ کٮ۪ن تمام مریضن کر شفا، تمام مرض تھاون والٮ۪ن کر شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ پروردگارا، سارنٕے بے روزگارن کر رُت روزگار عطا، اَسہِ دِ آسمٲنی زمینی آفاتو نِش نجات۔ 500 دِوان پنُن بُزرگ، یِہُنٛد نذرانہٕ کٔرِن قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، یتھ علاقس ہٲیِن دیٖنُک بہار، یتھ تحصیلس پھٔلرٲیِن تہٕ پھوٗلرٲیِن، یتھ ضلعس پھٔلرٲیِن تہٕ پھوٗلرٲیِن، یتھ وادی پھٔلرٲیِن تہٕ پھوٗلرٲیِن، عالمِ اسلامس کٔرِن رٲچھ تہٕ حفاظت، یتھ منہجس کٔرِن رٲچھ، مےٚ تہٕ حاضریٖنن کٔرِن رٲچھ۔ رب العالمین کٔرنو سارنٕے ہٕنٛدۍ حاجات روا، ہمو تہٕ غمو نِش دِنو نجات، پریشٲنیو نِش دِنو نجات، طلبہ تہٕ طالباتن کٔرِن کامیاب، میٲنِس عیالس تہِ ہٲیِن دیٖنُک بہار، تُہنٛدٮ۪ن عیالن تہِ ہٲیِن دیٖنُک بہار، میٲنِس مٲلِس ماجہِ تہِ کٔرِن عزت و وقار عطا، تُہنٛدٮ۪ن والدینن تہِ کٔرِن عزت و وقار عطا۔ مےٚ چھُ آز والد گرامی، والدہ تہِ بیمار، رب کٔرِن تِمن، تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ عرشہِ والہِ، بہٕ چھُس تیٚلہِ ہٮ۪کان اورٕ یورٕ نیٖرِتھ، ییٚلہِ والدینن ہٕنٛز سرپرستی چھِ۔ آز چھُم والد گرامی بیمار، راتھ پیوٚم دۄن ڈاکٹرن نِش دۄہسٕے نیُن، تس تہِ کر شفایہِ کاملہ۔ یِہنٛدٮ۪ن بیمارن سان، میانٮ۪ن بیمارن سان۔ بہٕ چھُس تحصیل جمعیتُک، حلقہٕ جمعیتُک، تمام مسلمانن ہُنٛد مشکور و ممنون، یِمو بلا لحاظ مسلک و جماعت یور تشریف أنِتھ یتھ اجتماعس رونق بخش۔ مےٚ یُس پنُن برادر مکرم سۭتۍ بلال صٲب، یِم چھِم کورِ مٲلۍ آسنس سۭتۍ سۭتۍ أکسٕے ؤریس منٛز گٔمٕتۍ پنٕنۍ والدین فوت لبن، تِمن تہِ کٔرنکھ قبر پرنور، تُہنٛدٮ۪ن کورٮ۪ن تہِ پردٕ پوشی، أمۍ سٕنٛدٮ۪ن کورٮ۪ن تہِ پردٕ پوشی، میانٮ۪ن کورٮ۪ن تہِ پردٕ پوشی، ذمہٕ دارن ہٕنٛزن کورٮ۪ن تہِ پردٕ پوشی۔ ہٲیِن اَسہِ حیہُک، عظمتِ کردارُک، شرمدٲری ہُنٛد بہار۔ بے حیٲیی، بد اخلٲقی، بے شرمی نِش دِیِن نجات۔ موبایلس پٮ۪ٹھ یِم فساد چھِ، امہِ نِش روٗزِو دوٗر۔ گوٚبرۍ میٲنۍ، یِم موبایلن پٮ۪ٹھ فساد، فتنہٕ، یِمو نِش روٗزِو دوٗر۔ نہ مہ ٲسِو کمنٹ کران، نہ مہ ٲسِو شیئر کران۔ کیازِ؟ کفى بالمرء إثما، كفى بالمرء كذبا أن يحدث بكل ما سمع۔ کٲفی چھُ تٔمۍ سٕنٛدِ اپزیور آسنہٕ خٲطرٕ یُس پرٛٮ۪تھ کانٛہہ سُنی سُنایی باتھ برٛونٛہہ کُن پکنایہِ۔ مہ کٔرِو اُمتس انتشار، افتراق تُلنُک کردار پیش۔ أکِس اکھ کٔرِو پنُن عزت تہٕ وقار پیش۔ مہ کٔرِو فتنس منٛز پنُن پان، انتشارس منٛز پنُن پان۔ یتھ اُمتس چھو واریاہ بٮ۪مارِ، یتھ اُمتس چھو واریاہ پریشٲنی۔ یہِ اُمت چھُ آلریڈی پتھر پیٚمٕژ۔ یتھ اُمتس مہ دِیِو مزید دکہٕ، یتھ اُمتس مہ دِیِو مزید دب۔ یہِ اُمت بچٲیہُن، پنُن پان کٔرِو اتحادس، اتفاقس منٛز با اخلاق، با کردار، با شرم پیش۔ ساروٕے فتنو نِش دِنو تۄہہِ تہٕ مےٚ تہِ نجات، تُہنٛدِس گرس تہٕ مےٚ تہِ نجات۔ سارنٕے۔ سارنٕے علماہن کٔرِن رٲچھ، سارنٕے قائدینن کٔرِن رٲچھ، سارنٕے ذمہ دارن کٔرِن رٲچھ۔ رب العالمین کٔرنو یتھ دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ کامیاب۔ ییٚمہِ تحصیلٕکۍ ذمہ دار یِم وُنیُک تام روٗدمٕتۍ تہٕ أڑۍ گُزرے، حالٕے گُزریو اسہِ پنُن عبداللطیف صٲب تہِ، یِم اسہِ ناظم تبلیغ تازٕ ٲسۍ یتھ میٖقاتس منٛز، تِمن سان۔ بیٚیہِ چھِ تتے گُزریمٕژ أکِس والدہ از، تہٕ تُہنٛدٮ۪ن تمام امواتن کٔرِن مغفرت، قبر کٔرنکھ پرنور، لحد کٔرنکھ پرنور، پٔتِم اند کٔرِن تُہُنٛد تہٕ میون سہل تہٕ آسان۔ یِہوٚے کلمہ حق تھٲیِن در زبان، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ والسلام عليكم ورحمة الله وبركاته۔